سبحان الله والحمد لله ولا حول ولا قوة إلا بالله العلي العظيم. نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الرسول بلغ ما أنزل إليك من ربك وإن لم تفعلوا فما بلغت رسالته والله يعصمك من الناس. إن الله لا يهدي القوم الكافرين. أما بعد، وقال النبي صلى الله عليه وسلم: من كنت مولاه فهذا علي مولاه. رواه الترمذي. آمنت بالله، صدق الله مولانا العلي العظيم، وبلغنا على رسوله الأمين الكريم المكين الرؤوف الرحيم. قال الله تبارك وتعالى في القرآن المجيد وفي شأن حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. گژھ مدیٖنس آرزوٗے میون، وۄنۍ گژھو بادِ صبا۔ دٔپۍ زٮ۪س خستہٕ جانن بے کسان، دکہٕ لایُن چھا روا۔ خود حیاتُک آفتاب گوٚو، سُے دون لوسہِ زانٛہہ۔ خود حیاتُک آفتاب گوٚو، سُے دون لوسہِ زانٛہہ۔ سُے نوٗر پیوٚو کوہِ طورس، گٹہٕ ژجہِ سون گوٚو صفا۔ دٔپۍ زٮ۪س خستہٕ جانن بے کسان، دکہٕ لایُن چھا روا۔ روزِ محشر زیرِ دامان، آسنَے شاہ و گدا۔ روزِ محشر زیرِ دامان، آسنَے نیز خستہٕ جانن بے کسان۔ دھکہٕ لایُن چھا روا۔ وصلى الله على سيدنا مولانا محمد وعلى آله وصحبه أجمعين. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم إنك عفو كريم تحب العفو فاعف عنا يا غفور. اللهم لكل داء ودواء وكل علة ومرض وشفاء. اللهم اشفنا بشفائك وعافنا بالدواء. اللهم اغفر وارحم لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. اللهم إني أعوذ بك من عذاب جهنم ومن عذاب القبر ومن فتنة المسيح الدجال ومن فتنة المحيا والممات. اللهم ارزقنا شفاعة، وسادة، حماية، عناية، زيارة، رفاقة، بركة سيد المرسلين صلى الله عليه وسلم، وادخلنا الجنة بسلام آمنين، واحشرنا مع المتقين، وخلصنا من النار يا مجير يا مجير يا مجير. اللهم احفظنا من الآفات والبليات، وبارك لنا في الرزق والعمر والحلم والعلم والصحة والتجارة والزراعة والمال والأولاد والحسنات. اللهم احفظ يا حياة من جميع البلايا والأمراض. اللهم رب ارحمهما كما ربياني صغيرا. اللهم ارحم أهلنا وارحم عيالنا واحفظ أولادنا واحفظ إيماننا واحفظ عزتنا. اللهم استر عوراتنا وآمن روعاتنا. آمين برحمتك يا أرحم الراحمين. واجب الاحترام امام صٲب مسجد ہذا، دیگر باوقار اراکین اوقاف اسلامیہ، بزرگان دین ملت، جوانان ملت اسلامیہ، سامعین و ناظرین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جزاکم اللہ و احسن الجزا فی الدارین۔ آز چھُ چونکہ یُس زن أسۍ وَنو سرسری طور اعلان، یہِ حظ یہِ ٲخری جمعۃ الوداع، چونکہ ژٔنٛدرَس پٮ۪ٹھ چھُ ڈِپینڈ کرنہٕ یہِ، تہٕ ٲخری عشرٕ چھُ یہِ، یہِ چھُ وآخرہ عتق من النار۔ پنُن پان نارِ جہنم نِش بچاونٕکۍ یِم دۄہ گوٚو، چھُ تہٕ بچاوُن أسۍ ہمیشہِ ؤری کِس ؤریَس پنُن پان۔ مگر یَتھ منٛز اگر أسۍ زیادٕ زیادٕ منٛگ کرو، تہٕ تاکہِ سانٮ۪ن وجوٗدن پٮ۪ٹھ گژھِ وتليتم آياتنا زادتهم ایمانا۔ اگر اَسہِ یَتھ پٮ۪ٹھ گژھِ تھوڑا بہت ہدایت ہا، تاکہِ تَمیُک اثر روزِ اَسہِ باقین، یہِ حظ یہِ 11 رٮ۪تن روزِ اَسہِ تَمیُک اثر۔ تہٕ بہرحال، نتہٕ چھِ پرٛٮ۪تھ کانٛہہ دۄہ نجاتُک تہِ دۄہ، رحمتُک تہِ دۄہ، مغفرتُک تہِ دۄہ۔ چونکہ یُس میون موضوع چُنمُت چھُ، واریاہ ایامِ متبرکہ آیہِ یَتھ اندر، ماہ رمضان المبارکس اندر، وصالِ خدیجہ حضرت فاطمہ زہرا سلام اللہ علیہا، وصالِ حضرت خدیجہ کبریٰ، یا فتح مکہ، غزوہ بدر، وصالِ مبارک حضرت سید کائنات، مولائے کائنات حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ وۄنۍ چھِ اَمہِ پتہٕ بیٚیہِ تہِ کینٛہہ متبرکہ ایام، یَتھ منٛز زن آز چھُ سرسری طور ونو أسۍ، سُہ گوٚو جمعۃ الوداع، یا اَمہِ پتہٕ چھِ شبِ قدر یِنہٕ واجِنۍ، یَتھ منٛز زن طاق شبن اندر اَسہِ پزِ کرٕنۍ کوٗشِش کہِ أسۍ گٔژھۍ شب بیدٲری کرٕنۍ۔ باقی کس کو ملے گا، کہاں ملے گا، ہم نہیں جانتے ہیں۔ اَسہِ چھُ ہمہ وقت تھاوُن یاد، سبحان ما عبدناک حق عبادتک۔ حضور صلی اللہ علیہ وسلم 72 بار استغفار کرتے تھے دن میں، اس لیے نہیں کہ معاذ اللہ کہ وہ گناہ سے، کیا کہتے ہیں، گناہ گار تھے معاذ اللہ، بلکہ وہ ایک عروج پکڑتا جا رہا تھا ہر دور میں، ہر دن، جس کو مولانا روم رحمۃ اللہ علیہ صرف واحد ایک عارف باللہ ہے، کسی محدث نے، کسی عالم نے اس سوال کا جواب نہیں دیا، صرف دیا ہے اس کا جواب حضرت مولانا روم رحمۃ اللہ علیہ نے، کہ اس لیے وہ استغفار کرتا تھا ہر دن 72 مرتبہ، کیونکہ حضور صلی اللہ علیہ وسلم ہر دن اپنے رب سے اتنا قرب حاصل کرتا تھا کہ پھر جو نیچے جو یہ کائنات، یونیورس جو چھُ، یتھ منٛز اوس باسان پتہٕ ہیچ، کچھ نہیں، یہِ اوس نہٕ باسان رتی کہ دانے کے برابر بھی نہیں لگتا تھا، اس لیے استغفار کرتا۔ جیسے ہم نماز ادا کرتے ہیں، نماز پڑھ کے ہی ہم اللہ اکبر پڑھتے ہیں تو چلو اس کی وحدانیت کی گواہی ہم دیتے ہیں، سب سے بڑا وہی ہے، لیکن پھر استغفار کرتے ہیں، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یعنی اگر ہم نے، الصلاۃ معراج المؤمنین بھی آیا ہے کہ نماز معراج ہے، تو معراج کے بعد بھی آپ کو ڈاؤن ٹو ارتھ رہنا ہے۔ آپ کو رہنا ہے کہ نہیں، میں نے کچھ نہیں کیا، مجھے پتہ نہیں، اس لیے استغفار میں رہنا ہی بہتر ہے۔ چونکہ یہ جو آیت مبارک یۄس مےٚ تلاوت کٔر، یہِ چھُ سورہ مائدہ آیت نمبر 70۔ اللہ جل مجدہ چھُ فرماوان، مےٚ چھُ الحمدللہ ضمناً خبر مےٚ ما پیٚیہِ پتہٕ یاد، ییٚتہِ چھُس عرفان صٲب، یہِ حظ یہِ اعتکافس برونٛہہ، اللہ تعالیٰ تھٲوِن یِہُنٛد اعتکاف قبوٗل، رب تھٲوِن قبوٗل۔ یتھ یتھ مسجد شریفس اندر تہِ یِم معتکفین آسن، اللہ تعالیٰ تھٲوِن تِہُنٛد تہِ قبوٗل، اسہِ تہِ تھٲوِن یِہنٛدِس ثوابس اُمیدوار۔ بہٕ چھُس نہٕ زیادٕ تِمن چیٖزن پٮ۪ٹھ زیادٕ روشنی ترٛاوان کینٛہہ، یِم نہٕ بہٕ پانہٕ عملاوان چھُس کینٛہہ۔ صرف کرٕ بہٕ دُعا مۄختصر، سُہ چھُ الدعاء سلاح المؤمن۔ باقٕے چھُنہٕ تَتھ چیٖزَس منٛز بہٕ ڈِسکس کران زیادٕ کینٛہہ، کہِ یَتھ چیٖزَس پٮ۪ٹھ نہٕ پانَس عملٕے آسہِ، مےٚ کَتھ چھُ لُکَن باوُن کہِ اَتھ کۭژاہ اہمیت چھِ۔ بہٕ چھُس تَتھ پٮ۪ٹھ غٲر عٲمِل، تہٕ لہذا بہٕ کیٛاہ ہٮ۪کہٕ پَتہٕ ؤنِتھ کہِ اَتھ کۭژاہ فضیٖلت چھِ؟ ییٚلہِ فضیٖلت آسہِ ہا، تیٚلہِ گوٚژھ گۄڈٕ آسُن مولوی صٲب پانہٕ بِہِتھ۔ کِنہٕ نہٕ؟ صحیح چھا؟ کِنہٕ غلط چھُس وَنان؟ لہذا اللہ تعالیٰ تھٲوِن أمِس قبوٗل یہِ، اَمہِ برونٛٹھ تہِ روٗد یہِ واریاہ لَٹہِ، رۄب کٔرِنۍ سۄ جوٲنی حفاظت سانٮ۪ن تُہنٛدٮ۪ن بَچَن سان۔ تہٕ رۄب چھُ فرماوان، یا ایھا الرسول، اے میانہِ رسول صلی اللہ علیہ وسلم۔ ہُتہِ چھُ اکھ خطاب حضور صلی اللہ علیہ وسلمس نبی، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا۔ ہُتہِ چھُ آز سیوٚدُے خطاب کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہُتہِ چھُ آز خطاب کرنہٕ، مختلف خطابات آیہِ حضور صلی اللہ علیہ وسلم، یا ایھا المزمل، یا ایھا المدثر، مختلف طٰہٰ، یاسین، مختلف خطابات یِم حضور صلی اللہ علیہ وسلمس پروردگار عالمینن یہِ حظ یہِ قرآن حکیمس اندر خطابات فرمٲے۔ تہٕ اکھ خطاب چھُ یِمو منٛز رسول تہِ، اکھ خطاب چھُ رسول تہِ۔ نبوتُک اختتام سپدیو۔ سورہ احزاب چھُ گواہ، وۄنۍ ہیٚکہِ نہٕ، یہِ چھُ خاتم النبیین، امہِ پتہٕ ہیٚکہِ نہٕ نبی کٕہٕنۍ تہِ یُس تہِ اعلان کرِ۔ ییٚلہِ زن اعلان گژھن کم و بیش 31 پٮ۪ٹھ 33 نبی یِن، جعلی نبی، کیازِ تیوٗت کال یی نہٕ قیامت کینٛہہ۔ یِتھ پٲٹھۍ زن کہِ پٔتمیو کوٚر کینٛژھو دعویٰ أسۍ چھِ نبی، تتھ منٛز اوس گۄڈٕنیتھٕے مسلمہ کذاب، ییٚمۍ حضور صلی اللہ علیہ وسلم سُنٛد وصال مبارکہ پتہٕ نبوتُک اعلان کوٚر۔ شجاع بنت حارثہ تہِ ٲس خاتوٗن، تٔمۍ تہِ کوٚر، واریاہو کوٚر۔ یِتھیو یِمو اعلان کوٚر، تِتھۍ کرن تہِ اعلان، تہٕ ٲخرس یُس اعلان کرِ، سُہ کرِ دۄنوٕنی چیٖزن ہُنٛد، سُہ دپہِ بہٕ چھُس نبی تہِ، سُہ دپہِ بہٕ چھُس خۄدا تہِ، سُہ گوٚو دجال، مسیح دجال۔ ییٚمہِ خٲطرٕ وٕنکیٚن وَتھ مُختٔلِف دُنیہکٮ۪ن کوٗنن منٛز چھِ ہموار گژھان۔ دونوے وقت چھِ چلتا رہتا ہے۔ سورہ دہرس منٛز چھُ رب فرماوان، اما شاکرا و اما کفورا۔ اکھ وتھ چھو شُکر گُزٲری ہٕنٛز، اکھ وتھ چھو کفرٕچ، یعنی کفرانِ نعمتٕچ۔ قرآن چھُ ونان، لا تبذروا تبذیرا، انما المبذرین کانوا اخوان الشیاطین۔ یُس شیطان چھُ، یہِ چھُ ناشُکری کرن وول۔ گوٚو، یُس امہِ پتہٕ وۄنۍ لاسٹس یی، سُہ چھُ دجال۔ گوٚو، یہِ چھُ ناشُکری ہٕنٛز وتھ۔ خربہٕ وول، پدمہٕ وول، ٹریلینن منٛز، بلینن منٛز آسہِ پرٛٮ۪تھ کانٛہہ چیٖز، مگر تیٚلہِ تہِ آسہِ ناشُکری۔ یورٕ چھِ بیٛاکھ وتھ کہِ یہِ چھُ شُکرانٕچ وتھ۔ تۄہہِ توٚرا فِکرِ؟ اگر اَکے میوٚنٛڈ تہِ اِنسانَس لُقمہٕ اَکے آسہِ، ییٚلہِ رۄب ترٛایہِ، دَپٮ۪س، "وَل سا، میون چھُے ژےٚ حق۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" میانٮ۪ن نعمتن ہیٚکِو نہٕ تُہۍ گرٛنٛد یا شُمار کٔرِتھ کینٛہہ، بلکہِ چھُ، بہٕ ہٮ۪مو تۄہہِ پرٛٮ۪تھ کُنہِ نعمتس حساب، یا پرٛٮ۪تھ کُنہِ نعمتس حساب ہٮ۪مو تۄہہِ۔ مگر خاص نعمت چھِ یِمن حساب رۄبِ کائنات ہے، سۄ چھِ سورہ اسراءس اندر، ان السمع والبصر والفؤاد۔ یِم چھِ سۄ، یِمن ترٛٮ۪ن چیٖزن، کنن، أچھن تہٕ دِلس یی ساروی کھۄتہٕ زیادٕ حساب ہٮ۪نہٕ نعمتو منٛز۔ نعمتہٕ کۭژاہ چھِ، تَتھ چھُ بے شُمار، ان گِنت۔ مگر چوٗنٛکہِ کان عنہ مسئولا، پرٛٮ۪تھ کُنہِ یِمن چیٖزُک، خاص کر اَمیُک سوال پرٛژھ گٲر کرُن۔ ہُمن نعمتن مُتعلق چھُ الگ، یہِ چھُ نعمت خاص یُس پننِس وجوٗدس سۭتۍ وابستہٕ چھِ۔ أچھ، کن تہٕ دِل۔ میانیو دوستو بزرگو، لہذا حضور صلی اللہ علیہ وسلم یُس رۄبِ کائنات خطاب چھُ دِوان رسول، نبوتُک اختتام سپدیو، نبوتُک سپدیو اختتام، مگر رسالت چھِ جٲری سٲری۔ وۄنۍ چھُ مےٚ وٕنکیٚن سُہ موضوع کینٛہہ۔ نبوت گٔے اکھ، رسالت گٔے بیٛاکھ۔ اگر نبوت یُس چھُ، گوٚو یہِ چھُ نبی، نبی سُنٛد چھُ منصب آسان رسول۔ اگر نبی ییٚمہِ دُنیا درٛاو، اگر نبی ییٚمہِ دُنیا درٛاو، محمد رسول اللہ صلی اللہ علیہ وسلم یا باقی پیغمبر آیہِ، اگر نبی ییٚمہِ دُنیا درٛاو، خطاب کس چھُ رسول؟ نبیس۔ اصل خطاب چھُ، بہٕ چھُس مولوی، بہٕ چھُس افسر، بہٕ چھُس امام، بہٕ چھُس خطیب، بہٕ چھُس عہدیدار کانٛہہ، مےٚ چھُ کانٛہہ سٹیٹس، کانٛہہ ناوا۔ وۄنۍ درٛاو یہِ مولوی صٲب، أمِس اوس یہِ سٹیٹس۔ مولوی صٲب درٛاو، امام صٲب درٛاو، ڈی سی صٲب درٛاو، ایس پی صٲب درٛاو ییٚمہِ دُنیا۔ گامُک کھڑپنچ درٛاو، ایم ایل اے درٛاو، وزیر درٛاو، مشیر درٛاو۔ ییٚمِس یہِ منصب اوس، یہِ نفر درٛاو، یہِ منصب کوٚت گوٚو؟ کانٛہہ ہیٚکیا ؤنِتھ وۄنۍ، ہے اشرف صٲب؟ گوٚو، یۄس ذات چھِ آسان، ذاتس چھُ منصب آسان۔ کتھ؟ نفرس چھُ منصب۔ کٔمِس؟ نفرس چھُ منصب۔ نفر چھُ، ذات چھِ محمد صلی اللہ علیہ وسلم۔ منصب چھُس، جزاک اللہ، منصب چھُس رسول صلی اللہ علیہ وسلم۔ اگر محمد درٛاو، منصب تہِ گوٚژھ نیرُن۔ بہٕ چھُسا صحیح وَنان کِنہٕ غلط؟ تیٚلہِ کیٛاہ دٔلیٖل چھِ اَتھ منٛز؟ اَتھ منٛز کیٛاہ راز چھُ کہِ ذات درٛایہِ، منصب چھُ تیٚلہِ تہِ؟ ڈی سی درٛاو، پوسٹ چھُ تیٚلہِ تہِ۔ تۄہہِ توٚرا فِکرِ؟ اِمام درٛاو، اِمامت چھِ تیٚلہِ تہِ قٲیِم۔ وۄنۍ چھُ وۄتھان اورٕ کانٛہہ، ہے، کَتٮ۪ن چھُ کَران اِمامت؟ کَتٮ۪ن چھُ کَران افسری؟ تیٚلہِ چھُ معاذ اللہ یہِ رسول لفظٕے غلط، معاذ اللہ، اگر نہٕ ذات سۭتۍ آسہِ۔ رسول چھُنہٕ تیٖتِس کالس کینٛہہ، ییٖتِس کالس تٔمِس کِتاب آسہِ۔ پیغمبر چھُنہٕ تیٖتِس کالس کینٛہہ، یوٗت کالس تٔمِس خۄداے سُنٛد اعلان آسہِ، حُکُم چھُ، کر ژٕ اعلان، بہٕ چھُس نبی۔ نبی درٛاو، اختتام سپدے نبوت، مگر رسالت سپدے پٔتمٮ۪ن پیغمبرن ہٕنٛز سورہ مائدہ حوالہٕ۔ سۄ گٔے اختتام۔ وۄنۍ یُس حضور سٕنٛز رسالت چھِ، یہِ چھِ قائم و دائم۔ اتھ منٛز کیٛاہ چھُ راز؟ یُس رسولس نکار کرِ، اگر نبیس نکار کرو، بنیو کٲفر۔ اگر رسولس نکار کرو، بنیو کٲفر۔ ییٚلہِ زن نبی چھُ رسول تہِ۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ اللہ۔ رب فرمان، یا ایھا الرسول بلغ ما انزل الیک من ربک۔ اے میانہِ رسول، میانہِ محبوب محمد رسول اللہ صلی اللہ علیہ وسلم، کر تبلیغ تمیُک، ییٚمیُک، یُس مےٚ ژےٚ پٮ۪ٹھ نٲزِل کوٚر۔ کر تمیُک تبلیغ، یہِ مےٚ ژےٚ پٮ۪ٹھ نٲزِل۔ نٲزِل کیٛاہ کوٚرُن؟ قرآن۔ نٲزِل کوٚرُن قرآن۔ اللہ۔ رب فرمان، وَإِن لَّمْ تَفْعَلُوا فَمَا بَلَغْتَ رِسَالَتَهُ۔ وۄنۍ اگر نہٕ ژےٚ یہِ کٲم کٔرٕتھ کینٛہہ، یہِ فعل کوٚرُتھ کینٛہہ، تیٚلہِ کوٚرُتھ ژےٚ نکار میٲنِس قرآنس، رسالتس، ییٚمہِ خٲطرٕ مےٚ ژٕ چُنُتھ۔ اگر نہٕ ژےٚ یہِ تبلیغ کوٚرُتھ۔ واللہ یعصمک من الناس۔ بہٕ چھُسے ژےٚ پروٹیکٹر، بہٕ چھُسے ژےٚ محافظ، بہٕ چھُسے ژےٚ حفاظت کرن وول من الناس، لُکن نِش۔ ناسن منٛز چھِ ایمان وٲلۍ تہِ، منافق تہِ، کٲفر تہِ، یہوٗدۍ تہِ، نصرٲنۍ تہِ، what ever, سٲری انسان۔ یِمن نِش چھے پروٹیکٹر ژےٚ بہٕ، یِم ہیٚکن نہٕ ژےٚ بِگٲڑِتھ، کُنہِ نہٕ بِگاڑِ سۭتۍ۔ تۄہہِ توٚرا فِکرِ؟ ان اللہ لا یہدی القوم الکافرین۔ بے شک چھُس نہٕ بہٕ رب ہدایت کران کمن؟ تتھ قومس یِم کٲفر آسن۔ پرٛٮ۪تھ کانٛہہ یۄس آیت چھِ آسان، اکھ آیت گٔے نزول، شانِ نزول کیٛاہ چھُ آسان؟ اتھ چھُ آسان پس منظرس منٛز سۭتۍ الوہیتٕچ آیت۔ الوہیتٕچ چھِ بیشتر آیتہٕ تِم آسان یتھ نہٕ بعض شانِ نزول چھُ آسان ہٲیِتھ۔ الوہیت چٮ۪ن آیتن منٛز چھُ آسان صرف وحدت چھُ ہٲیِتھ، قدرت چھُ ہٲیِتھ، الوہیت چھُ ہٲیِتھ، توحید چھُ ہٲیِتھ، رسالت چھَنہٕ چھُکٲیِتھ آسان، نبوت چھُنہٕ چھُکٲیِتھ آسان کینٛہہ، عقاید چھُنہٕ چھُکٲیِتھ آسان کینٛہہ، معاملات چھُنہٕ چھُکٲیِتھ آسان کینٛہہ، حلال حرام چھُنہٕ چھُکٲیِتھ آسان کینٛہہ۔ یہِ چھُ الوہیت چٮ۪ن آیتن منٛز، میانیو دوستو بزرگو۔ مگر پرٛٮ۪تھ کُنہِ نزول چہِ آیتہِ چھُ آسان کیٛاہ؟ الوہیتٕچ آیت سۭتۍ۔ معاذ اللہ، سۄ آیت چھِ انکمپلیٹ، یتھ آیتس نہٕ نزولس پتہٕ الوہیت سۭتۍ آسہِ۔ میانیو دوستو بزرگو، کیٛاہ ونان رب؟ اے یا رسول اللہ صلی اللہ علیہ وسلم، کٔرِو تبلیغ تمیُک یہِ مےٚ تۄہہِ پٮ۪ٹھ نٲزِل۔ کیٛاہ کوٚر نٲزِل؟ قرآن۔ مگر ییٚلہِ آیت گٔے نٲزِل، یہِ گٔے غدیٖر خُمس پٮ۪ٹھ۔ ییٚلہِ ٲخری حج کوٚر حضور صلی اللہ علیہ وسلم، وۄنۍ درٛاے قٲفلہٕ، ہوٚتہِ دیُتُکھ عرفاتس منٛز دیُتُکھ حج اکبر تہِ یتھ آو برونٛٹھ کُن انشاءاللہ رحمان قرآن کہِ حوالہٕ۔ تتہِ دیُتُکھ خطبہٕ، ہے، یہِ مےٚ تہٕ ربن دیُت، یہِ مےٚ ربن سوٗز، تُہۍ چھِوا گواہ، مےٚ واتنووا رژھِ رژھِ تۄہہِ تام؟ ساروٕے کیٛاہ کوٚر؟ اہن حظ، آمنا صدقنا۔ گواہ روٗزِو، مےٚ واتنوو سورُے تۄہہِ تام۔ مگر یہِ آیت چھَنہٕ اَتٮ۪ن نٲزِل گژھان کینٛہہ، یہِ چھِ اَمہِ پتہٕ نٲزِل گژھان۔ اگر حضوٗرن نکھٕ وول سورُے پنٕنۍ ذمہٕ دٲری کتہِ؟ مٲدانہِ عرفاتس منٛز۔ تٔتی گوٚو اعلان، بعض ونان ناقہ قصواہس پٮ۪ٹھ، بعض ونان یہِ آیت تہِ چھِ غدیٖر خُمس پٮ۪ٹھٕے۔ غدیٖر خُم چھُ سُہ جگہ ییٚتٮ۪ن 10 وتہٕ آسہٕ، ییٚتٮ۪ن ژور وتہٕ آسہٕ۔ اکھ ٲس نیران مُلکہِ شامس کُن، اکھ ٲس نیران مدیٖنس کُن، بیٛاکھ ٲس نیران رومس کُن۔ ڈفرنٹ چھے، تُہۍ بوٗزتو، یہِ اوس چوک۔ یہِ اوس چوکس منٛز، اتہِ نیرِ ہن وۄنۍ صحابہٕ پننہِ پننِس علاقس کُن الگ الگ۔ تٔتھۍ چھِ ونان غدیٖر خُم۔ کینٛہہ کلوٗمیٹرن ہٕنٛزِ دوٗری پٮ۪ٹھ مکہ مکرمہ پٮ۪ٹھ۔ اللہ ہوٚتٮ۪ن کوٚر اعلان ناقہ قصواہس پٮ۪ٹھ پروردگار عالمیٖنن، بعض دپان ییٚتھٕے کوٚرُن اعلان۔ کیٛاہ کوٚرُن اعلان؟ سورہ مائدہ کہِ حوالہٕ آیت نمبر 3 اندر دوٚپُن، الیوم اکملت لکم دینکم۔ آز گوٚو دیٖن مکمل مٲدانِ عرفاتس منٛز۔ دین کمپلیٹ ہو گیا۔ نہ نیرِ منٛز وۄنۍ کینٛہہ، نہ ہیٚکہِ دٲخل گٔژھِتھ کینٛہہ۔ مگر حضور جیسے ہی آگے جا رہا ہے، غدیٖر خُمس پٮ۪ٹھ وٲتۍ، اتٮ۪ن گٔے بیٚیہِ آیت نٲزِل، اتٮ۪ن آو بیٚیہِ حُکمِ الٰہی، یا ایھا الرسول بلغ ما انزل الیک من ربک۔ اے میانہِ رسول، کر تبلیغ تمیُک یہِ مےٚ ژےٚ پٮ۪ٹھ نٲزِل کوٚر۔ وَإِن لَمْ تَفْعَلُوا فَمَا بَلَغْتَ رِسَالَتَهُ۔ اگر نہٕ تمیُک ژےٚ تبلیغ کوٚرُتھ یہِ مےٚ ژےٚ پٮ۪ٹھ نٲزِل کوٚر، تیٚلہِ کٔرٕتھ ژےٚ معاذ اللہ نا انصٲفی، تیٚلہِ کوٚرُتھ نہٕ ژےٚ تبلیغ دین کینٛہہ، تیٚلہِ کوٚرُتھ نہٕ ژےٚ قرآنُک اعلان کینٛہہ۔ اگر ہُتہِ گوٚو کمپلیٖٹ، ییٚتہِ کیٛاہ کوٚرُکھ تیٚلہِ وۄنۍ؟ امہِ پتہٕ ییٚلہِ أسۍ قرآنس پھِرو، مُفسرن پرٛژھو، محدثیٖنن پرٛژھو، ہے، امہِ پتہٕ کوتاہ گوٚو قرآن نٲزِل؟ دپان، کٔژ تام آیتہٕ؟ کٔژ تام؟ یہِ سٲرٕے کٲم ٲس حضوٗرو انجام، یہِ حضوٗرس پٮ۪ٹھ نٲزِل خۄدایَن کوٚر۔ تہِ کیٛاہ اوس تِمو انجام دیُتمُت؟ بعض روایتن منٛز چھُ کہِ امہِ پتہٕ روٗدۍ کینٛژن رٮ۪تنٕے حضوٗر ظٲہری طور یتھ دُنیاہس اندر۔ تۄہہِ توٚرا فِکرِ؟ بعض ونان 60 دۄہن، کینٛہہ ونان امہِ کھۄتہٕ تہِ کمٕے۔ یہِ امِچ آیت یہِ شانِ نزول پتہٕ۔ گوٚو، یہِ کٲم ٲس سۄ وٲتۍ حضوٗرو گۄڈے نکھٕ۔ وۄنۍ کیٛاہ اوس تیٚلہِ اعلان کرُن؟ بتا سا ماسٹر جی، اب کون سا اعلان کرنا تھا؟ کیٛاہ معاذ اللہ حضوٗرس اوسا تیٚلہِ یہِ، معاذ اللہ، معاذ اللہ خۄداے سُنٛد اوسا تیٚلہِ یہِ مذاق؟ پھر کیا اعلان کرنا تھا؟ پھر اعلان یہ کرنا تھا، کیا اعلان کرنا تھا؟ وۄنۍ ووٚن اتھ چیٖزس حضوٗرو کوٚر پانہٕ ایلابریٹ یہِ تھوڑا۔ ترمذی، حاکم المستدرک، صحیح حدیث چھُ، ضعیف چھُنہٕ کینٛہہ، غریب چھُنہٕ کینٛہہ، حسن چھُنہٕ کینٛہہ، بلکہ صحیح حدیثس اندر آو۔ ییٚلہِ آیت گٔے نٲزِل، حضوٗر ووٚن پانہٕ علی المرتضیٰ ناد دِتھ برونٛہہ پہن۔ اتے تھوٚوہس دستِ مُبارک، تھوٚوہس گوشے مُبارکن پٮ۪ٹھ، تُلِتھ تھوٚد پننِس دستِ مُبارکس منٛز، تھوٚوہس دستِ مُبارک۔ صحابو، ما كنت مولاه فهذا علي مولاه۔ یہِ چھُ علی، یہِ چھُ علی۔ ییٚمِس یہِ دوست، تٔمِس بہٕ دوست۔ ییٚمِس یہِ رہنما، تٔمِس بہٕ رہنما۔ ییٚمِس بہٕ رہنما، تٔمۍ سٕے۔ ییٚمِس مددگار بہٕ، تٔمۍ سٕے۔ یہِ اوس اشارتاً کنایتاً۔ پتہٕ ییٚلہِ یَتھ کران چھِ بیرس رژھ کھنٛڈ ایلابریٹ ہیوٗ چھِ کران، سمجھنٕچ کوٗشش چھِ کران، أڑۍ چھِ سٲنۍ وۄتھان تِم نہ، گۄڈٕ چھُنہ یہِ حظ یہِ طفل مکتبٕے ونو، اگر چہِ علامہ دہر تہِ چھِ آسان، یِم ہسا چھِ ونان شیعہ زٕ۔ یِم چھِ ونان شیعہ زٕ، معاذ اللہ۔ سُہ کرو أسۍ برونٛٹھ کُن انشاءاللہ ڈسکس۔ کیٛاہ سا؟ حضوٗرو کوٚر یہِ دراصل اعلان کہِ یہِ مےٚ ذمہٕ دٲری ٲس وُنیُک تام، یہِ مےٚ پٮ۪ٹھ نٲزِل گوٚو، یہِ مےٚ پٮ۪ٹھ آو، سُہ وول مےٚ مٲدانِ عرفاتس منٛز، تھٲیِو تُہۍ مےٚ گواہ۔ مگر یُس یہِ اعلان بہٕ چھُس کران، یہِ چھُنہٕ خۄدا کران کینٛہہ۔ یُس بہٕ چھُس کران اعلان، یہِ چھُنہٕ کران، چُنان کس چھُ؟ جانشین کس چھُ چُنُن؟ وَن سا، زن بادشاہ چھُ، أمِس چھُ وۄنۍ پنُن وزارت دِنۍ۔ سُہ کُس دِیہِ؟ بادشاہ دِیہِ کِنہٕ نہٕ؟ بادشاہ چھُ ساروٕے۔ بادشاہ کرِ ڈفرنٹ چیٖز تقسیٖم وۄنۍ۔ اللہ۔ اتہِ چھِ سٲری صحابہ کبار، مگر ییٚلہِ أسۍ تھوڑا گژھو بیٚیہِ بیکس کُن، أسۍ گژھو بیٚیہِ واپس أتھۍ کُن، حجِ بیت اللہس کُن، حجِ اکبرس کُن۔ تتہِ دیُت حضوٗرو حُکُم جمرہ عقبہس پٮ۪ٹھ، بٔڑِس شیطان ییٚتٮ۪ن ماران چھِ۔ تٔتی دیُتُکھ حُکُم، اے علی المرتضیٰ، وۄتھ تھوٚد کر اعلان، وۄتھ تھوٚد کر اعلان۔ تتھ کوٚر قرآنن سورہ توبہس منٛز، دوٚپُن، وَأَذَانٌ مِّنَ اللَّهِ وَرَسُولِهِ إِلَى النَّاسِ يَوْمَ الْحَجِّ الْأَكْبَرِ۔ اے علی، وۄتھ تھوٚد دِ بانگ۔ اذان چھِ ونان کتھ؟ بانگہِ، نادس، دِ ناد۔ کتٮ۪ن؟ جمرہ عقبہس پٮ۪ٹھ، بٔڑِس شیطانس نِش، ییٚتہِ نا بوٚڑ شیطان ماران چھُ۔ یعنی اگر مارنا ہے شیطان کو تو علی کے بغیر نہیں مار سکتا ہے۔ وۄنۍ چھُ یہِ ڈار صٲب، اَسہِ چھُ یِمنٕے چھُ تصوف، أسۍ کیٛاہ وَنو پَنٕنۍ کَتھ؟ جب تک آپ شیطان کو، بڑے شیطان کو نہیں مار سکتے، جب تک آپ اذان علی نہیں پڑھ سکتے۔ یوٚت کال ناد آسہِ کٔمۍ سُنٛد؟ علی سُنٛد۔ اکھ چھُ شیطانس نِش کرُن یہِ، بٔڑِس شیطانس یہِ اعلان۔ پتہٕ کیٛاہ چھُ وَنُن؟ 30 پٮ۪ٹھ 40 آیت مبارکہ، بعض دپان 60 آیت مبارکہ تہِ کرکھ تلاوت سورہ توبہٕچ۔ سورہ توبہ چھُ سُہ سورہ یتھ گۄڈٕنیتھٕے ابتدٲیی آیت چھُ براءة من اللہ ورسولہ۔ اللہ، بسم اللہ بغٲرٕے چھُ۔ بعض چھِ وَنان اتھ منٛز امیُک بسم اللہ آو سورہ نملس منٛز۔ اللہ، میانیو دوستو بزرگو، تہٕ یہِ چھُ، یہِ ہٮ۪کو یہِ سورہ پٔرِتھ تلاوتس دوران بسم اللہ شریف بغٲرٕے۔ نتہٕ چھُنہٕ قرآن پرُن بسم اللہ بغٲر کینٛہہ۔ تہٕ اگر پرِ تہِ کانٛہہ، گۄناہ چھُنہٕ۔ مےٚ چھُ مقصد وَنٕنۍ یہِ کتھ کہِ اَمہِ چہِ آیت مبارکہ چھُ کران 30 پٮ۪ٹھ 40 آیت مبارکہ تلاوت، گۄڈٕنِچ 40۔ کُس؟ علی کتٮ۪ن؟ جمرہ عقبہس پٮ۪ٹھ، بٔڑِس شیطانس نِش، کِلرس نِش، ییٚمِس کنہِ لایان چھِ۔ میانیو دوستو بزرگو، اللہ۔ تمہِ پتہٕ چھُ ژور اعلان کران بحکم النبی صلی اللہ علیہ وسلم۔ کیٛاہ اعلان چھُ کران؟ اکھ اعلان چھُ کران، أزکہِ پتہٕ یی نہٕ کٕہٕنۍ کٲفِر خانہ کعبہ۔ ژور دیٖنس چھُ وٲحد علی۔ ژور دیٖنس چھُ وٲحد امام حسن تہٕ امام حسین کربلا۔ بیٚیہِ چھَنہٕ دیٖنس کٕہٕنۍ ژٲر۔ اگر ژٲر دِیَن کٔرِتھ، سُہ دِیَن یِمے اہلِ بیتِ رسول۔ اَمہِ بغٲر ہیٚکہِ نہٕ کٲنٛسے ژٲر ؤسِتھ۔ کیٛازِ یِمن کوٚر رۄبن، یِہنٛدِ خٲطرٕ آو شانِ نزولٕچ یہِ آیت کرنہٕ، وننہٕ، انما لیذھب عنکم الرجس، مےٚ کٔرۍ یِم تمام گۄناہو نِش، تمام شیطٲنی لغزشو نِش تھٲے مےٚ یِم پاک، پروٹیکٹر چھُس بہٕ یِمن، یِمن کھسہِ نہٕ زنگار گۄناہن ہُنٛد، شیطٲنی رجس سُہ کھسہِ نہٕ یِمن کینٛہہ۔ کٕمن؟ اہلِ بیتن، باقین کھسہِ سارنٕے۔ باقین کھسہِ، باقی ہیٚکن اَکہِ نتہٕ بیٚیہِ طریٖقہٕ انوالو سٲری گٔژھِتھ۔ وۄنۍ چھِ اہلِ بیتن قٕسم، اکھ گوٚو ڈائریکٹ، بیٛاکھ گوٚو انڈائریکٹ، اکھ گوٚو حسبی، بیٛاکھ گوٚو نسبی۔ حسبی اولاد گوٚو سُہ یُس زن ولی اللہ بنیو، یہِ تہِ چھُ پروٹیکٹر دیٖنُک، مگر یہِ چھُنہٕ ڈائریکٹ کینٛہہ امام حسن یا امام حسین سٕنٛدِ پُشتہِ مبارکہٕ پٮ۪ٹھ۔ یہِ بنیو اچانک کانٛہہ دوستِ خۄداے، أمۍ کوٚر تیُتھ، خۄداے گوس، یہِ ہسا یہِ، یتھ ونان چھُ رٲضۍ، تہٕ أمِس گوٚو، بنیو تیُتھ، خۄدایَن کٔرٕس تِژھ عظمتہ عطا، یہِ بنیو ولی اللہ، یہِ بنیو دیٖنُک ہادی، یہِ بنیو دیٖنُک پروٹیکٹر۔ مگر ہُم یِم چھِ برابر نسبی اولاد، یتھ حضوٗرن اعلان کوٚر کائناتس منٛز، ییٚلہِ محشرس منٛز محشر گژھِ برپا، سٲری حسب تہٕ نسب ژھیٚنن، کٕہٕنۍ روزِ نہٕ کٲنٛسہِ، کٕہٕنۍ روزِ نہٕ، صرف روزِ میون نسبٕے یوت مےٚ سۭتۍ، سون عیال ژھیٚنہِ نہٕ کینٛہہ۔ باقی ژھیٚنن سٲری رشتہٕ، مگر میون آسہِ، بلکہِ فرماوُن، میون عیال، لُکھ آسن نِوان حساب، میون عیال آسہِ دسترخوانس پٮ۪ٹھ تناوُل کران۔ اللہ، میانیو دوستو بزرگو، اگر وۄنۍ آسہِ ہا اعلان کیٛاہ کوٚرُن، أزکہِ پٮ۪ٹھ یی نہٕ کٕہٕنۍ تہِ کٲفِر کوٚت مکس اندر حج کرنہِ۔ دوٚیِم اعلان گوٚو، نہ گٔیی نہٕ طواف کرنہِ أزکہِ پٮ۪ٹھ کٕہٕنۍ۔ 9مہِ ذی الحجس، 9مہِ ہجری اندر یا 10مہِ ہجری اندر مختلف یِم راوی چھِ، یہِ حظ چھِ یُس یہِ ٲخری حج بیت اللہ سپدیوت، حج اکبر پیوٚو ناو، کیازِ یہِ عرفاتس منٛز یُس خطبہٕ آو، سُہ آو جمعہ دۄہ، اوے پیوٚو تتھ ناو حج اکبر۔ قرآنن کوٚر اوے ڈسکس کہِ یوم الحج الاکبر، یہِ چھُ بوٚڑ حج۔ اللہ۔ ترٛیٚیِم اعلان آو کرنہٕ، جنت چھُ مومنن بغٲر کینٛہہ۔ جنت چھُنہٕ کٕمن بغٲر؟ وقت چھُ یاد۔ جنت چھُنہٕ مومنن بغٲر کینٛہہ، مگر یہِ آو نہٕ وننہٕ کینٛہہ، جنت چھُنہٕ مُسلمانن بغٲر کینٛہہ۔ مومن گوٚو اکھ، مُسلمان گوٚو بیٛاکھ۔ قرآنن کٔر تمِچ وۄکھنے پانے۔ کمِچ؟ آیہِ اکھ عرب جماعت اکھ در خدمت حضور کائنات۔ صلی اللہ علیہ وسلم۔ یُتھُے آیہِ دوٚپہس، ہے، کیٛاہ سا؟ قالوا آمنا، اَسہِ تہِ اوٚن ایمان۔ اصل ایمان اَنُن، یہِ چھَنہٕ مسلہٕ۔ حضور رۄب سُنٛد حُکُم آو، دوٚپُکھ، نہ، نہ، قولوا اسلمنا، تُہۍ دٔپِو، أسۍ چھِ اسلام وٲلۍ، أسۍ چھِ مُسلمان، مومِن نہٕ کینٛہہ۔ کیٛاہ چھُو؟ أسۍ چھِ مُسلمان، مومِن نہٕ کینٛہہ۔ جنت چھُ مومِن سٕنٛدِ خٲطرٕ، مُسلمان سٕنٛدِ خٲطرٕ نہٕ کینٛہہ۔ مُسلمان چھُ اکھ سٹیج اکھ۔ مُسلمانٕے چھُ پتہٕ مومِن ونان۔ ولکل درجات مما عملوا۔ یہِ چھُ رۄب پتہٕ درجہٕ کران عطا۔ مومنس پٮ۪ٹھ چھُ پتہٕ بنان انسان ولی بنہِ، ابدال بنہِ، غوث بنہِ، قطب بنہِ، یہِ تہِ بنہِ۔ یِم چھِ أمۍ سٕنٛدۍ منزل، یِم چھِ أمۍ سٕنٛدۍ مراتب۔ اللہ، مگر مُسلمان چھُ سُہ، ییٚمۍ ظٲہری طور پوٚر، اعتقاد چھُس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ پوٚرُن وقتس نماز، وقتس پوٚرُے نہٕ۔ قرآن پوٚرُن، مٔنٛزۍ پوٚرنُے نہٕ۔ جمعہ پوٚرُن، مٔنٛزۍ پوٚرنُے نہٕ۔ یہِ چھُ مُسلمانن ہٕنٛز گرٛنٛدِ منٛز۔ مومِن چھُنہٕ یِم چیٖز ترک کرن والٮ۪ن منٛز آسان کینٛہہ، بلکہِ چھُ سُہ یُتُے یوت کران، ییٚلہِ أسۍ وۄنۍ مۄکلاوو نا نماز پٔرِتھ، بس ؤتھِو تُہۍ ژٔلِو، نہ پٔرِو ترٛیٚیہِ لٹہِ یہِ حظ یہِ اسمِ اعظم تہِ، نہ پٔرِو 10 لٹہِ درود شریف۔ مگر یُس مومِن چھُنا آسان، تٔمِس چھُ قرب گژھان بخاری مسلم صحیح حدیث مبارک، تٔمِس چھُ محض گژھان مرتب عطا بالنوافل۔ کمو سۭتۍ؟ سنتو تہٕ فرضو سۭتۍ نہٕ کینٛہہ۔ ولی چھُ بنان کمو نمازو سۭتۍ؟ نوافلو سۭتۍ۔ قربِ الہی چھُ گژھان کمو سۭتۍ؟ ژےٚ ییٚلہِ مےٚ تھٲوٕتھ مِنت، خۄدا صٲبس تھٲوٕتھ مِنت، ہُم رکعت زٕ تہِ چھُکھ نہٕ پران کینٛہہ، تہٕ پتہٕ کُس ولی بنٮ۪کھ ژٕ؟ پتہٕ کٕم ولی بنو أسۍ؟ نفس دِتِنے تورے میٖنِتھ، گژھِ کَے ژیٖنِتھ، کرکھ نہٕ فوت۔ دم دِ حقس لال گژھ زیٖنِتھ، نتہٕ چھُے کُل نفس ذائقۃ الموت۔ عارفن نِش، کاملن نِش، اولیاہن نِش چھُ اکھ شاہ ضایع کرُن أکِس پیغمبرس قتل کرنس برابر۔ سُہ ترٛایہِ نماز، سُہ ترٛایہِ فرض، سُہ ترٛایہِ سنت، سُہ ترٛایہِ واجبات، سُہ ترٛایہِ مستحب، سُہ ترٛایہِ پتہٕ نوافل، سُہ ترٛایہِ تہجد۔ بہٕ چھُس نہٕ پانہٕ ہُشیار گژھان تہٕ بہٕ کیٛاہ پرے ژےٚ واز؟ پتہٕ کپٲرۍ اولیاء؟ پتہٕ کپٲرۍ بنیو یہِ اولیاء؟ اولیاء چھُنہٕ امہِ سۭتۍ کلہٕ دٲدِس گٔے فرق۔ اولیاء چھُنہٕ امہِ سۭتۍ یٔڈ دٲدِس گٔے کٲنٛسہِ ہٕنٛدۍ پۄکھٕ سۭتۍ فرق۔ اولیاء چھُنہٕ، یہِ چھُنہٕ تمہِ خٲطرٕ کرٛایٹیٖریا۔ میانیو دوستو بزرگو، اللہ ژوٗرِم اعلان فرموو، ہے، ییٚمۍ زن حضوٗرس سۭتۍ کوٚرمُت اوس معاہدٕ، ایگریمنٹ، کوتاہ اوسُن کوٚرمُت، کۭتٮ۪ن دۄہن ہُنٛد اوسُکھ کوٚرمُت، ییٚمۍ پھُٹرٲو تٔمۍ تہِ، ییٚمۍ نہٕ پھُٹرٲو تٔمۍ تہِ، تیٚلہِ تہِ دِمو أسۍ تۄہہِ میعاد، 4 رٮ۪تن ہٕنٛدِ خٲطرٕ روزِ سُہ معاہدٕ برابر۔ معاہدٕ پھٕٹہِ نہٕ، کیٛازِ قرآن چھُ ونان، "اوفوا بالعہد ان العہد کان مسئولا۔" سورہ اسراء منٛز رۄب دپان، ییٚلہِ مومِن وعدٕ چھُ کران، تیٚلہِ چھُ پکہٕ کران۔ منافقٕے یوت چھُ سُہ، لا عہد لہ لیس لا دین لہ۔ منافق ییٚلہِ وعدٕ چھُ کران، سُہ چھُ وعدے پھٕٹراوان۔ مومن سٕنٛز شان چھُ، ییٚلہِ سُہ وعدٕ چھُ کران، سُہ چھُ پکہٕ کران۔ اللہ، میانیو دوستو بزرگو، اللہ، یہِ اوس ژوٗرِم اعلان۔ گٔے ژٲر دِژ بحکمِ نبی صلی اللہ علیہ وسلم، یہِ گوٚو الگ الگ کیٹاگری، الگ الگ کیٹاگری۔ تُہۍ گٔیوٕ یہِ کُن، ہُم گٔے یہِ کُن، یِم گٔے یہِ کُن، یِم گٔے یہِ کُن۔ وۄنۍ پرٛٮ۪تھ کانٛہہ کیٹاگری، یہِ دیُت اختیار حضور صلی اللہ علیہ وسلمو کٔمِس؟ علی مرتضیٰ کرم اللہ وجہہ کریمس۔ مگر امہِ ساتہٕ آیہِ بناونہٕ امیر حضرت سیدنا ابو بکر صدیق۔ قٲفلس آیہِ بناونہٕ امیر ابو بکر صدیق۔ مگر مؤذن آیہِ بناونہٕ کم؟ علی مرتضیٰ۔ شیعہ حضرات چھِ امے موٗجوٗب ونان علی ولی اللہ پننہِ اذانہِ منٛز۔ تۄہہِ توٚرا فِکرِ؟ یِمن چھُ پننہِ عقیٖدٕ، أسۍ گژھو نہٕ تُکُن وٕنکٮ۪ن کینٛہہ۔ تِم چھِ کوٹ کران یِہوٚے آیت مبارکہ أسۍ امہِ کِسٕے پس منظرس منٛز۔ مگر بہٕ چھُسو تۄہہِ ونان، مٔشیٖد نٮ۪بر مٔشیٖد نٮ۪بر، اذان چھُ عٲرف ونان۔ عٲرف چھُ ونان، اذان چھُ علی، نماز چھُ محمد صلی اللہ علیہ وسلم۔ اذان چھُ علی، نماز چھُ محمد صلی اللہ علیہ وسلم۔ یتھ کیمیائے سعادتس منٛز ووٚن امام غزالی رحمۃ اللہ تعالیٰ علیہ۔ لہذا عٲرفن ہٕنٛز کتابو بغٲر، مطالعہ بغٲر ہیٚکہِ نہٕ انسان صحیح درستگی گٔژھِتھ کینٛہہ۔ پتہٕ گژھٮ۪س تِمن کتابن پیوٚن صحیح رہبر تہِ۔ نتہٕ کوٚر امام غزالی تٔمِس، یِم اکثر چھِ سٲری اتھ کتھِ پٮ۪ٹھ بیشتر تھاوان اعتقاد، ییٚلہِ موسیٰ کلیم اللہ سٕنٛدِ کلامُک حضوٗرس گوٚو معراج کِس موقعس پٮ۪ٹھ، تتہِ دوٚپنس، ژےٚ چھُنہ دوٚپمُت کہِ یِم بنی اسرائیلٕکۍ پیغمبر چھِ، تِم آسن میانٮ۪ن اُمتین، میٲنۍ اُمتی آسن تِمن درجن برابر، تۄہہِ چھا فرمومُت؟ دوٚپنس، بے شک۔ دوٚپنس، یہِ کِتھ پٲٹھۍ کوٚروٕ تۄہہِ الگ؟ یہِ چھُ امپاسِبل۔ اصل پٔتِم نبی تہٕ اُمتی، اتھ منٛز چھِ سٲرٕے فرق۔ دوٚپنس، اکہِ آو رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ نبی سٕنٛدِ طفیلہٕ روحِ مُبارک اننہٕ حضرت امام غزالی رحمۃ اللہ۔ کٔمۍ سُنٛد؟ امام غزالی رحمۃ اللہ سُنٛد۔ ییٚلہِ اننہٕ آو، موسیٰ کلیم اللہ سُنٛد گوٚو ڈائریکٹ ون ٹُو ون کتھ شیٚیِمِس آسمانس۔ تۄہہِ توٚرا فِکرِ؟ أمۍ دوٚپُس، السلام علیکم یا موسیٰ کلیم اللہ، یا رسول اللہ، یا نبی اللہ، مختلف چیٖز۔ ؤنہِ حظ باب صٲبُن ناو، ماجہِ ہُنٛد ناو، تۄہہِ توٚرا فِکرِ؟ یِمو کوٚر نہٕ تھکا اَتھ وننس کِہیٖنۍ۔ اورٕ ووٚتھُس موسیٰ کلیم اللہ، دوٚپنس، ہے، اَسہِ چھُس فی الحال تعارُف کَرُن۔ تہٕ اَمے موٗجوٗب آیوٕ تُہۍ یوٚتتھ کہِ حضوٗر سُنٛد کلام فرمومُت چھُ یہِ۔ دوٚپنس، اچھا، ژےٚ کیٛازِ کوٚرُتھ ییٖژ طوالت کلامس؟ ژےٚ زیٹھرووُتھ کلام؟ دوٚپنس، مےٚ وَن تہٕ، قرآن چھُ وَنان، ییٚلہِ ژےٚ رۄبن ووٚنُے، اعلان کوٚر رۄبن، ژےٚ پرٛژھنَے، اے موسیٰ، تلک بید یمین، چٲنِس اَتھس منٛز کیٛاہ چھُ، اے موسیٰ کلیم اللہ؟ ژےٚ ووٚنُے خۄدا صٲبن مۄختصر، ژےٚ کیٛاہ چھُے دستہِ پاکن منٛز؟ ژےٚ اوسُے عصا، دٔپۍہَس مےٚ چھِ عصا۔ ژےٚ دوٚپتھَس مےٚ چھُ عصا، یہِ چھُم لگان ڈٔکھراونس تہِ، یہِ چھُم لگان پن چھاننس تہِ، یہِ چھُم لگان ٹیک دِنس تہِ۔ ژےٚ کیٛازِ ووٚنُتھ؟ دوٚپُس، مےٚ دوٚپ، وٕنکٮ۪ن چھُ موقعہٕ، بہٕ چھُس خۄدایَس سۭتۍ کلام کران، یہِ گوٚژھ نہٕ یہِ کلام ژھٮ۪نُن۔ دوٚپنَس، اَوَے چھُس بہٕ دَپان، بہٕ چھُس نبیَس سۭتۍ وٕنکٮ۪ن کلام کران، بہٕ چھُس دَپان، یہِ گوٚژھ نہٕ ژھٮ۪نُن کینٛہہ۔ دوٚپُس، مرحبا، آفرین۔ تالہِ پٮ۪ٹھ چھُ بے شک حضوٗر سُنٛد کلام صحیح۔ سُہ امام غزالی، یُس جمعہ دۄہ اوس گۄڈٕ دِوان خطبہٕ انسانن، پتہٕ ٲسۍ نیران، پتہٕ ٲسۍ یِوان مٔشیٖد منٛز کم؟ جِن، پتہٕ اوس دِوان تِمن۔ مگر پننِس امام رازیس شاگرد، أمِس ووٚنُن کلاس میٹس، کلاس فیلوس دوٚپُن، دوٚپنس، ہے، 40 علوم پٔرۍ مےٚ، پڑھ لیے میں نے علوم شرق و غرب، مگر پھر بھی دل میں وہی درد قرار۔ مےٚ پٔرۍ سٲری علوم، مگر مےٚ چھُنہٕ حٲصلہ زن تہِ گوٚمُت کِہیٖنۍ۔ اللہ۔ پتہٕ گوٚو دوستِ خۄدایہِ چھُ مےٚ ابو علاء فارمندی رحمۃ اللہ علیہ پانے چھُ لیکھان۔ پتہٕ کیٛاہ آو؟ پتہٕ آو اورٕ گوٚو أمِس پننِس کلاس میٹس امام رازیس، یتھ علامہ اقبالن ووٚن، دوٚپُن، عشقس پیوٚو تاوَن، ییٚمہِ ساتہٕ رازی صٲبن کٔر نہٕ امام غزالی صٲبٕنۍ کتھ تسلیم، پتہٕ روٗد فلسفہ رہ گیا، تلقینِ غزالی نہ رہی۔ فلسفہٕ روٗد غلبہٕ، تلقین روٗد نہٕ کُنہِ۔ تۄہہِ توٚرا فِکرِ؟ مغز روٗد نہٕ کُنے، چھِلکہٕ نَژناوان سٲری۔ تۄہہِ توٚرا فِکرِ؟ اللہ، لا صلاة الا بحضور القلب۔ چھیی نہٕ نماز یوٚت کال نہٕ نمازِ منٛز انسان سُنٛد دِل آسہِ۔ ییٚلہِ نہٕ چون تہٕ میون دِلٕے تہٕ نماز کِژھ؟ اللہ، یہِ چھُ مغز اَمیُک۔ اللہ میانیو دوستو بزرگو، اللہ دوٚپنس، اَمے موٗجوٗب بہٕ چھُس کران یہِ، اَمے موٗجوٗب کٔر مےٚ طوالت کلامس۔ دوٚپُن رازی صٲبس، دوٚپنس، رازی صٲب، وۄتھ مان میون، بہٕ گوس یہِ آز ییٖتۍ علم پٔرِتھ تہِ پیٖرس نِش، یُس نہٕ ظٲہری طور اوس نہٕ علامت ڈہر، ابو علاء فارمندی رحمۃ اللہ۔ دوٚپنس، بہٕ گوسے تٔمِس نِش، یہِ نہٕ مےٚ 40 ؤرین، یہِ نہٕ مےٚ 40 ؤرین 40 علمو سۭتۍ تہِ حٲصِل گوٚو، تہِ گوٚوُے مےٚ پیٖر سٕنٛدِس دربارس منٛز أکسٕے لحظس منٛز۔ تہِ کیٛاہ اوس، تہِ کۄس کتھ ٲس؟ تہِ کیٛاہ اوس؟ أمۍ دوٚپُس، أمۍ اوس بٮ۪مارِ ہٕنٛدِس حالتس منٛز۔ دوٚپُس، چلو وۄنۍ ژٕ یتھ پٮ۪ٹھ چھُکھ، ژٕ روز وۄنۍ تٔتھۍ پٮ۪ٹھ۔ أمۍ مونُس نہٕ کینٛہہ، اقبال صٲبُن کوٚر اوے اتھ سۭتۍ، دوٚپُن، امہِ ساتہٕ اگر أمۍ مانیو، رازی صٲب روٗد بے پیٖر، یہِ روٗد بے پیٖر۔ مگر تیٚلہِ تہِ کٔرٕس پروردگارن یہِ عنایت، مفسر قرآن اوس۔ دوٚپُن، معاذ اللہ، یہِ گوٚژھ نہٕ گژھُن معاذ اللہ بے ایمان کِس حالتس منٛز۔ یہِ اوس درٛامُت اَکہِ دۄہ، دوستِ خۄدا، مےٚ چھُنہٕ ذہنس منٛز وٕنکٮ۪ن یِوان یہِ کینٛہہ، یہِ اوس درٛامُت تٔمۍ سٕنٛدِ مدرسہٕ مٔنٛزۍ، مسجد مٔنٛزۍ دوستِ خۄدا یاد بیٚیِس۔ تٔمۍ تُل تَتہِ، سُہ اوس بناوان وضوٗ۔ وضوٗ بناونس دوران تُل تٔمۍ لوٹہٕ تہٕ لویُن یورٕ لبہِ کُنُے کوٚرُن ٹاس۔ شاگرد گٔے حیران، اما ییٚمۍ کیٛاہ کوٚر آز پیٖرن؟ ییٚمۍ کیٛاہ کوٚر آز اُستادن؟ دوٚپنس، دپ، أسۍ چھِ مانان بغیر دلیل خۄدا۔ لگووُن لبہِ کُنُے لوٹہٕ۔ یِم گٔے حیران۔ پتہٕ ییٚلہِ جلال آو یِمن، غصہٕ کھوٚت، سرخی گٔے رویہِ مُبارکس پٮ۪ٹھ۔ اللہ، ییٚلہِ تھوڑا بہت یِمن آیہِ رژھ کھنٛڈ شانتی ہِش آیہِ، آرام ہیوٗ آو۔ یہِ حظ یہِ، یِمو دوٚپ، آفاقہ ہیوٗ سپدیو۔ دوٚپُس، ہتا اَسہِ ؤنۍتو، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُس، امام رازی رحمتہ اللہ علیہ اوس وٕنکٮ۪ن سکرات الموت چلان۔ مگر تٔمِس اوس شیطان سوال تہٕ سوال ترٛاوان، سوال تہٕ سوال ترٛاوان۔ دَپان اوسُس، وَن سا خۄدا اگر ژٕ مانان چھُکھ، ژےٚ کیٛاہ چیٖز چھُے اَمہِ خٲطرٕ ثٲبِت؟ مےٚ وَن تہٕ خۄدا کِتھ پٲٹھۍ چھُے ژٕ مانان؟ تۄہہِ توٚرا فِکرِ؟ یوٚت کال ٲسۍ أمۍ أمِس کٔرمٕتۍ 99 سوال۔ بعض وَنان 299۔ وۄنۍ اوس اکھ سوال، وَن تہٕ خۄدا چھُن ژٕ مانان کِتھ پٲٹھۍ؟ خۄدا چھُن ژٕ مانان کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ تُہۍ تہٕ بہٕ تہِ چھِ جھگڑٕ کران، اکثر چھِنہ خۄدا صٲب، خۄدا صٲب، معاذ اللہ۔ قرآنن کوٚر اعلان، دوٚپُکھ، "وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔" تِم لُکھ یِم خۄدایَس مُتعلِق جھگڑٕ چھِ کران بغیر ہُدًى، بغیر رہبری۔ کس؟ بغیر رہبری چھکھ نہٕ کِہیٖنۍ۔ رہبری کس اوس؟ کِتاب۔ کِتاب چھےٚ رہبر۔ یہِ چھُ ابن الکتاب۔ اگر نہٕ یتھ لیکھتھٕے آسہِ کینٛہہ، پٔرِو کیٛاہ؟ اللہ کیٛاہ ووٚننس؟ کیٛاہ اوس عرض کران؟ امام رازی رحمۃ اللہ علیہ دوٚپنس، وَن سا، خۄدا چھُ ژٕ مانان، وَن سا دلیٖل کیٛاہ چھے؟ اتٮ۪ن پھسیو امام رازی رحمۃ اللہ تعالیٰ، معاذ اللہ، معاذ اللہ۔ یہِ گوٚو امام رازی، سبحان اللہ، أسۍ ہم کتنے مولی ہیں، أسۍ کم چھِ؟ امہِ ساتہٕ چھُ یہِ کوسچن کران ابلیس، مگر یہِ تہِ تھٲیزیو خیال، ابلیسس تہِ کوتاہ طاقت چھُ، سکرات الموت نِش تہِ یِوان۔ پانہٕ تھوڑا سمجھو بہٕ کیٛاہ چھُسو وَنان۔ أمِس چھُ یُتھ طاقت، یہِ چھُ یِوان کَمہِ وِزِ؟ سکرات الموت وِزِ۔ نبی یی نہٕ کینٛہہ۔ نبی یی نہٕ کینٛہہ۔ ہاں؟ اللہ۔ میانیو دوستو بزرگو، اللہ، أمۍ نہٕ أمِس کِہیٖنۍ چلیو، کِہیٖنۍ چلیوس نہٕ۔ ہۄتہِ تُل ہۄمۍ بُزرگن لوٹہٕ، سُہ لگووُن لبہِ۔ تَمہِ سۭتۍ گٔے کھرٛٮ۪کھ ہوٚتہِ ابلیسس۔ دوٚپُس، دَپُس، أسۍ چھِ خۄدا مانان بغیر دلیل، اَسہِ چھَنہٕ دلیل دِنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ مگر یہِ کیٛازِ؟ دوٚپنَس، نہ حظ، کیٛازِ؟ دوٚپنَس، اَسہِ ووٚن حق تٔمِس نکھٕ، سُہ اوس سانہِ خلقہٕ مٔنٛزۍ، سانہِ محفلہِ مٔنٛزۍ درٛامُت۔ بے پیٖر گٔیاو نہ معاذ اللہ امام رازی بے ایمان۔ بے پیٖر۔ اللہ۔ میانیو دوستو بزرگو، اللہ، یِم اعلانات ییٚلہِ سپدے، حضور وٲتۍ غدیٖرِ خُمس پٮ۪ٹھ، اتہِ گٔے آیات نٲزِل، یۄس مےٚ تلاوت گٔے، یا ایھا الرسول بلغ ما انزل الیک من ربک وان لم تفعلوا فما بلغت رسالتہ واللہ یعصمک من الناس۔ شام کیو صحابو ہیوٚت یوکُن نیرُن، ہے مدینہ کیو صحابو ہیوٚت یوکُن نیرُن، یمن کیو صحابو ہیوٚت یوکُن نیرُن۔ حضورو دوٚپُکھ، ٹھٔہرِو۔ اعلان فرمو، علی المرتضیٰ تُلُکھ تھوٚد، دستِ مبارکس کٔر تھپھ، ہا گوشے مبارکس پٮ۪ٹھ تھوٚیَکھ دستِ مبارک۔ صحابن منٛز کوٚرُکھ اعلان، حالانکہ ہوٚتہِ تہِ کوٚرُکھ یہِ اعلان عرفاتس منٛز۔ مسلم شریفُک حدیث مبارک چھُ، مگر ترمذیُک تہِ چھُ حدیث مبارک۔ مسلمُک چھُ، انی تارک فیکم، مےٚ ہسا ترٛٲے تۄہہِ منٛز زٕ چیٖز، کتاب اللہ و سنتی، مےٚ ترٛٲے کتاب بیٚیہِ پنُن سنت۔ ترمذی شریف حدیث مبارک چھُ، "إني تارك فيكم"، مےٚ ترٛٲے تۄہہِ منٛز زٕ چیٖز، کتاب اللہ، اکھ خۄداے سٕنٛز کتاب، وعترة أهل بيتي، بیٚیہِ پنٕنۍ اہلِ بیتِ رسول صلی اللہ علیہ وسلم۔ میانیو دوستو بزرگو، اللہ، بہرحال، امہِ پتہٕ ییٚلہِ وٕچھان، ییٚلہِ وٲتۍ، اعلان کوٚرُکھ، أمِس تُلُکھ تھوٚد، دوٚپُکھ، ہے صحابو، من كنت مولاه فهذا علي مولاه۔ یُس مےٚ زانان دوست، تٔمۍ سٕے چھُ علی دوست۔ ییٚمِس بہٕ مددگار، تٔمۍ سٕے علی مددگار۔ یُس میون، تٔمۍ سُنٛدُے علی۔ یُس علی یُن، سُے میون۔ یُس نہٕ علی یُن، سُہ نہٕ میون۔ سُہ نہٕ، سٲری چھِ صحابہ کبار، میانیو دوست، جلیل القدر صحابہ۔ اللہ، میانیو دوستو بزرگو، وۄنۍ ییٚلہِ وٕچھو أسۍ، یہِ کیٛاہ مقصد اوس؟ قرآنس ہٮ۪مو أسۍ، أسۍ دَپو قرآنس، قرآن، اَسہِ کر ژٕ رہبری۔ اَمہِ پتہٕ کیٛاہ سپدیو واقعہ؟ حضور صلی اللہ علیہ وسلم نیوٗ ییٚمہِ دُنیا تشریف۔ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، یہِ چھُ مضبوٗط قول، سٲری تسلیٖم کران ابن عباس رضی اللہ تعالیٰ عنہ، یُس مجتہد صحابہٕ چھُ۔ دپان، ٲخری آیت مبارکہ یۄس نٲزِل گٔے حضور صلی اللہ علیہ وسلمس پٮ۪ٹھ، امہِ پتہٕ ہسا روٗد 21 پٮ۪ٹھ 80 دۄہن ظٲہری طور حضور دُنیاہس اندر۔ 21 دۄہو پٮ۪ٹھ 80 دۄہن تام۔ تۄہہِ توٚرا فِکرِ؟ مگر یہِ آیت گٔے سورہ بقرٕچ آیت نمبر 281، یِم گٔے نٲزِل، یتھ منٛز چھُ رۄب فرماوان، واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون۔ کھوٗژِو تتھ دۄہس، کھوٗژِو تتھ دۄہس، یعنی یُس ڈے آفٹر چھُ، ییٚمہِ پتہٕ یِنہٕ وول ٲخری دۄہ چھُ، قیامتُک دۄہ چھُ۔ ترجعون فيه إلى الله، تۄہہِ چھُو سارنٕے رجوع کرُن تٔمۍ سٕے کُن، تُکنُے، تٔتھۍ دۄہس کُن، تٔمۍ سٕے رۄبس کُن۔ ثم توفى كل نفس ما كسبت، ییٚمۍ یہِ کمومُت چھُ یتھ دُنیاہس منٛز، سُے لبِوٕ تتہِ تہِ، سُے لبِوٕ تتہِ تہِ۔ الدنيا مزرعة الآخرة، دُنیا چھِ کھیتی، کماوُن کتہِ چھُ؟ ییٚتہِ۔ لونُن کتہِ چھُ؟ تتہِ۔ اللہ۔ میانیو دوستو بزرگو، رۄب فرمان، وهم لا يظلمون۔ یی نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم کرنہٕ کینٛہہ، یہِ ییٚتہِ کمومُت آسن تہِ لونہِ تتہِ، یہِ کمومُت آسن تہِ لونہِ تتہِ۔ وۄنۍ چھِ مےٚ گۄناہ کٔرمٕتۍ غلبہٕ، مےٚ چھُ ہر کانٛہہ صغیٖر کبیٖر گۄناہ کٔرمٕتۍ، بہٕ کوٚت گژھٕ وۄنۍ؟ بہٕ کیٛاہ کرٕ وۄنۍ؟ مےٚ کس وتھ چھِ؟ قرآنن دوٚپ، پرواے چھُنہٕ کینٛہہ، دوٚپُن، إنا يبدل السيئات بالحسنات۔ دوٚپُن، ہو نابکار اشرف مولوی، پرواے چھُنہٕ کینٛہہ، ٹھٔگِل چھَتھ کٔرمٕژ، ژوٗر چھَتھ کٔرمٕژ، بدمٲشِل چھَتھ کٔرمٕژ، اکھ کٲم چھَتھ کٔرمٕژ، بیٛاکھ کٲم چھَتھ کٔرمٕژ، وَلہٕ پرواے چھُنہٕ کینٛہہ۔ یہِ توبہٕ کِس دروازس پٮ۪ٹھ یِم چٲنۍ گۄناہ چھِنہ، تِم بناوکھ ثواب۔ تِم بناوکھ۔ وآخر عتق من النار۔ وَلہٕ بچاو آز لاسٹُک دۄہ، دۄہ چھُے، بچاو پنُن پان کَمہِ نِش؟ کر توبہٕ۔ وَلہٕ یہِ توبہٕ کِس دروازس پٮ۪ٹھ۔ بہٕ چھُسے سُہ رۄب، ٲخری شاہس پٮ۪ٹھ تہِ قرآنٕچ آیت چھِ، ٲخری وقتس پٮ۪ٹھ تہِ۔ اوٚتانۍ آسن سٲرٕے زندگی صرف کٔرمٕژ، مگر ٲخری اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ شیطان یِوان چھُس، اگر اَمہِ ساتہٕ تہِ رۄبس کُن رجوع کرِ، رۄب چھُس اَمہِ ساتہٕ تہِ توبہٕ قبوٗل۔ تۄہہِ توٚرا فِکرِ؟ رۄب چھُ وَنان پانَے قرآنِ حکیٖمَس اندر، دَپان، بہٕ ہسا چھُ نحن أقرب إليكم وهم لا يبصرون۔ دَپان، بہٕ چھُس تۄہہِ، أمِس چھُ آسان سکرات موت چلان، تُہۍ چھِوس أنٛدۍ أنٛدۍ آسان، تٕژھ چھِوس آسان کران، اکھ چیٖز تہٕ بیٛاکھ چیٖز چھُوس آسان تھوٚمُت وینٹِلیٹرس پٮ۪ٹھ سٲیِتھ۔ تُہۍ چھِو آسان، تۄہہِ چھُو نہٕ مےٚ وٕچھنٕے، بہٕ چھُس أمِس آسان أتتھٕے۔ بہٕ چھُس آسان أمِس ییٚتہِ۔ خۄدا ما ترٛایہِ؟ کُلُّ مخلوق عیال اللہ، سٲرٕے مخلوق چھِ کٔمۍ سُنٛد عیال؟ ییٚمِس عیال آسہِ، پتہٕ کانٛہہ خراب آسٮ۪س یا اورٕ آسہِ، پننِس عیالس یژھیا کانٛہہ خراب کرُن؟ یہِ چھُ ژٕ تہٕ بہٕ خراب کرن وٲلۍ۔ خۄدا صٲب چھُنہٕ پننِس عیالس زانٛہہ تہِ یژھان أمِس گوٚژھ ظُلم سِتم گژھُن۔ وۄنۍ چھِ أسۍ پنٕنۍ گۄناہ یِوان پانسٕے بکار۔ مگر رۄب چھُ تیٚلہِ تہِ وَنان کہِ ہے، بہٕ ہسا چھُس وَیَعْفُو عَنْ کَثِیرٍ، بہٕ چھُس تیٚلہِ تہِ واریاہ تۄہہِ درگُزر کران۔ نتہٕ چھُنہٕ تُہنٛدیو اعمالو، مَا أَصَابَکَ مِنْ سَیِّئَةٍ فَمِنْ نَفْسِکَ وَمَا أَصَابَکَ حَسَنَةٌ فَمِنَ اللَّهِ۔ رۄب دَپان، یِم تۄہہِ مُصیٖبت یِوان چھُو، یِم چھِ تۄہہِ پنٕنۍ اعمال۔ یُس تۄہہِ رٕژر چھُ واتان، سُہ چھُ میانہِ طرفہٕ، تُہنٛدِ طرفہٕ۔ تُہۍ مہ دٔپِو، چھُ شیخ، بہٕ چھُس کُس تام ترٛٹھ، بہٕ چھُس لۄکچار، مےٚ کوٚر کینٛہہ تام حٲصِل۔ نہ، یہِ رٕژر چھُ، سُہ چھُ میانہِ طرفہٕ، قرآن وَنان۔ یہِ تۄہہِ بُرٲیی مُصیٖبت چھُ یُن، سُہ چھُ کٕہٕنٛدِ طرفہٕ؟ سُہ چھُ تۄہہِ پننیو طرفہٕ، سُہ چھُ تۄہہِ کمومُت پانہٕ، تَمے چھُو تِم یِوان۔ میانیو دوستو بُزرگو، اللہ، وۄنۍ ییٚلہِ أسۍ وٕچھو، حضور سُنٛد اعلان چھُ، حضورو نیوٗ وۄنۍ امہِ آیتہِ مبارکہ پتہٕ 21 یا نیوٗکھ یہِ حظ یہِ 60 دۄہو پتہٕ ییٚمہِ دُنیا تشریف۔ نبوت گٔے اختتام۔ رسالتُک منصب چھُ، یہِ چھُ صرف حضور صلی اللہ علیہ وسلم۔ مگر یۄس زن کٲم چھِ عملاوٕنۍ امہِ پتہٕ، یہِ کُس عملایہِ؟ یہِ کُس تھاوو وۄنۍ؟ کٲنٛسہِ چھَنہٕ صدارت کرٕنۍ حوالہٕ کِنہٕ نہ؟ ہا؟ کٔمِس؟ قرآنن ووٚن اوے۔ کیٛاہ دوٚپُن؟ قل لا أسألكم عليه أجرا إلا المودة في القربى۔ قرآن کوٚر اعلان، حضورن دوٚپ، میانٮ۪ن اولادن سۭتۍ تھٲیزیو محبت۔ بہٕ چھُسو نہٕ تۄہہِ اُجرت ژھانڈان کانٛہہ معاوضہٕ اتھ دیٖنس بدلہٕ کینٛہہ، مگر اگر یژھان چھِو تُہۍ مےٚ خۄش کرٕنۍ، تیٚلہِ کٔرۍزیو میانٮ۪ن اولادن سۭتۍ محبت۔ کمن سۭتۍ؟ پٔتِم پیغمبر تہِ آے، تِمو ووٚن نہٕ کینٛہہ، تِمن تہِ ٲسۍ نا اولاد، کِنہٕ ٲسِکھ نہٕ؟ سُہ گوٚو چیپٹر کلوز۔ یِمن آو وننہٕ، قرآنن کوٚر اعلان، ییٚمۍ قرآنن سارے کتاب کٔرۍ منسوخ، أمۍ کوٚر اعلان، میانٮ۪ن اولادن سۭتۍ کٔرۍزیو محبت۔ اولاد چھُنہٕ ظٲہرس علی کینٛہہ، مگر ییٚلہِ بیٚیِس سندس کُن گژھو، تیٚلہِ چھُ علی تہِ۔ کیازِ یہِ چھُ لۄکُٹ بوے، پیٚتُر بوے، یہِ پولُن۔ ابو طالبن یِتھ پٲٹھۍ پول محمد رسول اللہ صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ پول سُہ وولُس نکھ تہٕ پنُن اولاد پولُس تٔمۍ علی المرتضیٰ کرم اللہ تعالیٰ الکریم۔ یتھ اقبال صٲبن ووٚن چشمو انداز، دوٚپُن، مسلم اول شاہ مردان علی، عشق را سرمایہ ایمان علی۔ دوٚپُن، گۄڈٕنیُک یُس اسلام قبول کرن وول چھُ، سُہ چھُ کُس؟ مرو کُس؟ علی المرتضیٰ۔ عشق را سامان ایمان علی۔ دپان اقبال صٲبس، اگر کینٛہہ چھُ سامان ایمانُک، سُہ چھُ محبت علی۔ کُس ووٚن؟ اقبال صٲب۔ اللہ از ولایِ دودمانش زندہ ام در جہاں مثل گوہر تابندہ ام۔ دپان بہٕ چھُس علی سٕنٛدِس خاندانس سۭتۍ محبت کران، یِہوٚے کیازِ یہِ خاندان چھُ ہر وقتہٕ آفتابٕکۍ پٲٹھۍ چمکان، ہر دورس منٛز چمکان۔ میانیو دوستو بزرگو، اوے آو وننہٕ یِمن سۭتۍ کٔرِو محبت، یِم یِنو مےٚ پتہٕ۔ علی یُس چھُ، مسجد شریف خٲطرٕ دِیِو، اللہ تعالیٰ بیٚیہِ دِیِو سخت برونٛہہ کُن۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ شاہ دینس مقام دینس منٛز، عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ اللہ رسول اللہ وسلم علیک یا نبی۔ حضورو کوٚر امہِ موٗجوٗب یہِ اعلان، پانے ووٚنُن۔ کیٛاہ دٔلیٖل گژھِ، کیٛاہ شٔلیٖل گژھِ؟ ترمذی حدیث مبارک، دوٚپُکھ، الخلافة بعدي 30 سنة، مےٚ پتہٕ روزِ کُل 30 ؤرین خلافت۔ کٔژن ؤرین؟ 30 ؤرین روزِ مےٚ پتہٕ خلافت۔ دوٚپُن، ثم تكون ملكا، تمہِ پتہٕ کیٛاہ بنہِ؟ ملوکیت۔ مُلک گژھن الگ الگ، وۄنڈٕ گژھن الگ الگ، شہر گژھن الگ الگ۔ کۭتِس کالس روزِ؟ ترمذی شریف حدیث مبارک، 30 ؤرین پتہٕ روزِ میٲنۍ خلافت۔ تتھ توٚر فکرِ ابو بکر صدیق سٕنٛز خلافت، تتھ توٚر فکرِ فاروق اعظم سٕنٛز خلافت، تتھ توٚر فکرِ عثمان غنی سٕنٛز خلافت، تتھ توٚر فکرِ علی المرتضیٰ سٕنٛز خلافت، تتھ توٚر فکرِ امام حسن مجتبیٰ سٕنٛز خلافت۔ أتی گوٚو یہِ اینڈ۔ کتٮ۪ن؟ امام حسن مجتبیٰ سٕنٛز شریعت خلافتس پٮ۪ٹھ روزُن، امہِ پتہٕ کیٛاہ گوٚو یہِ؟ بس۔ مگر دوٚپُن، اولا یبدل سنتی، یُس یہِ خلافت کرِ نہ، میون سنت کرِ نہ، اتھ کرِ نہ تحقیق، یہِ بدلایہِ نہ ملوکیتس منٛز۔ دوٚپُن، رجل هو فی بنی امیہ، یہِ لیوٚکھ ابن کثیر صٲبن تہِ۔ دوٚپُن، سُہ ہسا آسہِ بنی امیہ قومُک۔ کمیُک؟ یُس خلافت بدلایہِ کتھ منٛز؟ ملوکیتس منٛز، بادشاہتس منٛز، عیٲشی منٛز، رئیسس منٛز، حرص نفسس منٛز۔ دوٚپُن، سُہ آسہِ قومِ بنی امیہ، یقال لہ یزید، تٔمِس آسہِ ناو یزید۔ کُس؟ یزیدس تہٕ امام عالی مقامس لوٚگ جنگ۔ ہورٕ تہِ چھُ حافظ قرآن، یورٕ تہِ چھُ حافظ قرآن، مگر یورٕ چھُ اولادِ نبی، یورٕ چھُ اولادِ علی، ہورٕ چھُنہٕ اولادِ علی کینٛہہ۔ نتہٕ چھُ ہورٕ تہِ واریاہ صحابہ کبارن ہٕنٛدۍ اولاد، واریاہ صحابہ کبار تہِ۔ اللہ، اللہ، ہورٕ چھُ حافظ قرآن تہِ، مگر یورٕ تہِ چھُ حافظ قرآن۔ قرآن ادھر بھی، قرآن ادھر بھی، مگر حق وہی ہے جس طرف اہل بیت ہے۔ اوے پیوٚو ہُرس ناو حضرت ہُر، أمۍ بدلوو سیکنڈن منٛز پنُن، أمۍ کوٚر ٹرانسفر صرف پنُن کُس؟ صفے یوت، ہوٚتہِ پٮ۪ٹھ آو یِکُن۔ دُنیا لعن طعن کران یزیدس، أڑۍ چھِ ڈِفینڈ کران۔ بہٕ یِمہٕ تُکُن تہِ انشاءاللہ رحمان، مختصر چھُ وقت۔ اللہ، کیازِ؟ یہِ چھِ اذانِ علی، نمازِ عشق میں نہیں ہوتی قیامت، یہاں جبریل کہتے ہیں اقامت۔ مسجد و منبر و محراب، عرش پہ محمد مصطفیٰ کی خاص امامت۔ اللہ، نبی سٕنٛز نماز چھِ وٕنکٮ۪ن تہِ جٲری تہٕ سٲری، مگر اتھ چھُ اقامت پرن وول جبریل امین۔ میانیو دوستو بزرگو، اللہ، اتھ ووٚن کٔمۍ؟ یُس بہٕ امام غزالی سُنٛد اوسُس ونان، امام غزالی لیوٚکھ کیمیائے سعادتس منٛز، دوٚپُن، اللہ، نبی بھی آپ کے وجود میں ہے۔ سُہ چھُ قرآن پانہٕ، النبی اولیٰ بالمؤمنین من انفسہم، نبی چھُ تُہنٛدیو جانو کھۄتہٕ تہِ تۄہہِ نزدیٖک۔ دوٚپُن، وہ آپ کے نبی آپ کے پاس ہے، لیکن جو اقامت کہنے والا ہے نماز کا، وہ علی ہے۔ کون؟ علی ہے۔ اذان علی کی، جبریل کی اذان علی کی اذان ہے۔ میرے دوستو بزرگو، اللہ، میانیو دوستو بزرگو، وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ وٕنکیٚنٕکۍ حالات، اعلانٕے یوت چھُ خلافتُک ایرانس منٛز، سٲرسٕے پٮ۪ٹھ ہیوٚکُکھ نہٕ قٲیِم کٔرِتھ، وۄنۍ ہیوٚکُکھ کٔرِتھ، مگر دیکھ لو ایران کی حالت کس طرف ہے۔ ایرانٕچ حالت وٕچھِو، کیٛاہ حالت چھِ۔ تِم چھِ کران فالو خلافتس۔ کتھ؟ ژٕ تہٕ بہٕ چھِ کران، دُنیہٕکۍ 56 مُلک چھِ کران ملوکیتس۔ I am right or wrong, Arif صٲب؟ وَن۔ تِمو چھُ تھوٚومُت ناو، تِم کوتاہ گٔے کامیاب، کوتاہ گٔے نہٕ۔ تِمو کیٛاہ چھُ تھوٚومُت ناو؟ خلافت۔ باقیو کیٛاہ چھُ تھوٚومُت ناو؟ ملوکیت۔ جو 56 ممالک مسلمان کے ہیں، وہ ملوکیت میں مرے ہوئے ہیں، وہ ملوکیت پہ ڈٹے ہوئے ہیں۔ اَسہِ گٔژھ نہٕ راوٕنۍ بادشٲہیت، اَسہِ گٔژھ نہٕ راوٕنۍ کُرسی، اَسہِ گٔژھ نہٕ راوٕنۍ پیٹرول پمپ، اَسہِ گٔژھ نہٕ راوٕنۍ سۄنہٕ خزانہٕ۔ تِمن کیٛاہ چھُ؟ مولوی کیٛاہ کٔمۍ ژھٲنٛڈ؟ جزاک اللہ۔ کٔمۍ؟ یزیدن۔ وۄنۍ یِم 56 مُلک چھِ، یِم کس سۭتۍ چھِ؟ توے چھِ ٹرمپس کران سپورٹ، توے چھِ کران نتن یاہوس سپورٹ۔ اگر یِم آسہِ ہن اہلِ بیتن کُن، تیٚلہِ کرن سپورٹ کٔمِس؟ ایرانس۔ یِم کتھ سۭتۍ چھِ 56 مُلک؟ یِم چھِ یہودس سادن، یِم چھِ نصرانی سادن، یِم چھِ تِمن سادن، یِمو یِمن دۄہن منٛز، 13 دۄہن منٛز، جنگن منٛز، یُتھ ورلڈس چھُنہ لگان سٲرسٕے خرچہٕ، ورلڈس، 200 مُلکن کم و بیش دُنیہکٮ۪ن۔ یہِ أکِس ؤریَس چھُ دُنیاہَس خرچہٕ لگان، تہِ خرچو یِمن 13 دۄہن منٛز دۄن ؤرین ہُنٛد پوٗرٕ دُنیاہُک خرچہٕ۔ کوتاہ؟ امریکہن خرچو کوتاہ خرچہٕ؟ دۄن ؤرین ہُنٛد سٲرسٕے دُنیاہَس یہِ بجٹ چھُ، تہِ خرچووُن وُنیُک تام کُس ختم کرنہٕ خٲطرٕ؟ ایران۔ کتہِ پٮ۪ٹھ چھُس حملہٕ کرنہٕ یِوان؟ دُبے پٮ۪ٹھ۔ دُبے چھِ، تتہِ ہیوٚت تِمو دُکاندٲری وٹٕنۍ، چھِنہ دُکاندٲری؟ باقٕے چھو سٲری دُکاندٲری مذہب، مولوی۔ أکِس مولویَس چھُ وٕنکٮ۪ن غٲرت گژھان یہِ کتھ کرنس۔ کیازِ چھُکھ نہٕ گژھان؟ یِم چھِنہ مزیدس سۭتۍ، چھِنہ نفسس سۭتۍ۔ کٔٹھۍ کڑٮ۪ن، یہِ گوٚو شیعہ، ہُہ گوٚو ہُہ، یہِ گوٚو یہِ، ییٚمۍ مور ییٚتٮ۪ن یہِ، ہُمۍ کوٚر ہُتٮ۪ن یہِ، مگر کتھ بورٮ۪ن نہٕ کرنس۔ کیازِ؟ اسہِ لگہِ FIR۔ کیٛاہ لگہِ؟ ییٚلہِ بولُن آسٮ۪کھ نہ صُبحس پننِسٕے خلاف کٲنٛسہِ، تَمہِ ساتہٕ دَپن نہٕ مےٚ ما بولہِ۔ وٕنکٮ۪ن چھُنہ بولُن، یہِ چھُنہ تلوار کی دھار، یہِ چھُنہ ایمان، یہِ چھُنہ کربلا۔ کربلاہس منٛز چھُ وٕنکٮ۪ن ایکسپٹ کرُن ہُرس یا یزید، نتہٕ امام حسین۔ یورٕ چھُ تنہا امام حسین، کِہیٖنۍ چھُس نہٕ فوج لشکر، کِہیٖنۍ چھُس نہٕ ساز و سامان۔ ہورٕ چھِ ساسن منٛز، لچھن منٛز تعداد ہورٕ یزیدس سۭتۍ۔ اتٮ۪ن چھُ کرُن ایمانٕچ کہوٹ نِش۔ ہُرن کوٚر تسلیم یہِ صفہٕ۔ بہٕ چھُس ونان تِمن پرنسن، تۄہہِ چھا پتہ یہِ کیٛاہ چھُ سورُے پکچر؟ یہِ ووٚنوٕ تۄہہِ مےٚ بار بار۔ یہِ چھِ جیفری ایپسٹین فایل۔ یہِ چھِ جیفری ایپسٹین فایل۔ 61 لجن پیجن پٮ۪ٹھ چھِ زِنہٕکۍ فوٹو، زِنہٕکۍ میل۔ سُہ ووٚنوٕ مےٚ تۄہہِ اوترٕ تہِ، عربٕچی چھِ خاتوٗن، عربٕچ خاتوٗن، یۄس وٕنکٮ۪ن ریپریزنٹ چھِ کران عربس کتھ صوٗرتس منٛز؟ بہٕ ہسا چھُس گژھِ ہیوٗمن رایٹس، انسٲنی حقوٗقن ہٕنٛز پاسدار۔ کۄس سا چھکھ ژٕ؟ دوٚپُن، بہٕ چھُس عزیزی الاحمدی، ییٚمۍ زن دیُت ٹرمپ أمِس حظ، ییٚمۍ جیفری ایپسٹینس دِژٕن چار قل تہٕ آیت الکرسی دِژنس زِنا کرنہٕ خٲطرٕ خانہ کعبٕچ۔ کمہِ موٗجوٗب؟ مےٚ گژھِ پرموشن، بہٕ بنہٕ ہیوٗمن رایٹسس زیُٹھ۔ تۄہہِ توٚرا فِکرِ؟ ہُمن تہِ نہٕ کِہیٖنۍ۔ ہتا تۄہے پنُن وسوا گٹہٕ، پروردگارن واجوا گٹہٕ پاکستانس ہٮ۪تھ۔ نتہٕ چھِ پاکستانس کۭتیاہ بم چھِس؟ ہندوستانس چھِ 172 ایٹم بم۔ کۭتیاہ؟ پاکستانس چھِ 170۔ کۭتیاہ؟ کنگال کوٚر پروردگار عالمین، کھارِ ذلیل کوٚر۔ کیازِ؟ ہے، تتہِ چھُ صرف نفس، صرف یٔڈ پالٕنۍ، لُکن نہٕ کرُن خٲر خٲیہ۔ یُس تتہِ امیر بنہِ، سُہ ژلہِ لندن۔ کۭتیاہ؟ شاہد خان، ییٚمِس 8 ملین چھِ رۄپیہِ، سُہ چھُ وٕنکٮ۪ن بِہِتھ لندنس منٛز۔ شاہد خان۔ اللہ، یہِ چھِ کۭتیاہ؟ ییٚتہِ چھُ ہندوستانُک اکھ بوٚڑ بارٕ اکھ مُسلمان، سُہ چھُ بسان ییٚتے، سُہ گوٚو نہٕ لندن کینٛہہ، سُہ چھُ بسان وٕنکٮ۪ن تہِ بنگلورس منٛز۔ ہندوستانٕکۍ بسان أمیٖر لُکھ کتہِ؟ ہندوستانس منٛز۔ پاکستانٕکۍ گژھان بسنہِ أمیٖر کوٚت؟ نواز شریف تہِ تٔتھۍ، پرویز مشرف تہِ گُزریو تٔتھۍ۔ اللہ، مُسلمانن مُتعلق وۄنۍ کتھ کرِ، کُس کرِ؟ ییٚتٮ۪ن نہٕ ژٕ پننِس گامس منٛز، ییٚتٮ۪ن نہٕ ژٕ پننِس علاقس منٛز، کُس مولوی چھُ کتھ کران؟ کیازِ؟ بے ایمان جماعت۔ یِم آیہِ مولوی سٲری ایران پونٛسہٕ رٔٹِتھ۔ کیٛاہ رٔٹِتھ؟ پونٛسہٕ رٔٹۍ یِمو کتہِ؟ ساروٕے۔ سُہ اہل حدیث چھا، بریلوی چھا، جماعت چھا، دیوبند چھا، شیعہ چھا، یِمو روٚٹ مال کتہِ؟ ایران روٚٹ یِمو مال۔ کتھ تہِ کٔرِو وۄنۍ تُہۍ، اگر چیٚنۍ چھو تۄہہِ تتے دارٲیی۔ کتھ تہِ کٔرِو، طوفانے آو، مُلکسے آو۔ وٲحد چھُ ایران، جو آج بھی مسلمانن ہٕنٛز یوت چھُنہٕ کتھ کران، بلکہِ چھُ انسٲنیتٕچ کتھ کران۔ کمِچ؟ ٹکر نیون تتھ مُلکس سۭتۍ۔ زٕ ورلڈ وار گٔے پتھ کُن۔ کسی ایک بندے، کسی ایک ملک نے، ییٚتہِ چھُ پُتِن۔ پُتِنس چھِ 5500 تہٕ شاید ژور کِنہٕ ستھ ایٹم بم۔ امریکہ چھُ کُل 5200۔ تیٚلہِ تہِ چھُنہٕ پُتِنن ہیوٚک نہٕ ٹکر نِتھ کٔمِس سۭتۍ؟ امریکہ سۭتۍ۔ امریکہ سۭتۍ۔ ورلڈ وار گٔے زٕ، کٲنٛسہِ ہیوٚک نہٕ ٹکر نِتھ۔ یہِ چھُ وٲحد اکھ گریٹ مُلک، ییٚمۍ سورُے عیال کھو، جس نے سارا عیال۔ ییٚتہِ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن نِہاتن پٮ۪ٹھ آو حملہٕ کرنہٕ۔ تِم چھِ نیران پروٹیسٹ کرنہِ کوٚت وٕنکٮ۪ن؟ سڑکن پٮ۪ٹھ۔ ژٕ نیرکھ پروٹیسٹ کرنہِ، مگر مال رٹکھ، پونٛسہٕ رٹکھ۔ کیٛاہ رٹکھ؟ مےٚ پتہ دِیِو دنگہٕ فساد تُلنس، بہٕ تُلہو۔ لہذا اسی کے ساتھ میں کنکلوڈ کروں گا۔ یہِ چھِ جیفری ایپسٹین فائل۔ ڈونلڈ ٹرمپن، یِمو پرنسو، دُبیو والیو، عربن، قطرن، پاکستانٕکۍ تہِ انوالو، مختلف مسلمان ممالک انوالو، تِہنٛدۍ بٔڑۍ بٔڑۍ۔ حضوٗرو فرمو، ٲخر زمانس منٛز آسہِ دۄن عزت، یا چھِ ساروی کھۄتہٕ بٔڑِس ظٲلمس بدمعاشس، نتہٕ آسہِ مالدارس۔ سٲری مالدار چھِ اکثر تِم، یِم جیفری ایپسٹین فائلہِ منٛز چھِ انوالو، زِناہس منٛز 12 ؤرشن کورٮ۪ن سۭتۍ کران۔ سۄے فائل ختم کرنہٕ خٲطرٕ، اٹینشن ڈائیورٹ کرنہٕ خٲطرٕ لگوو ڈونلڈ ٹرمپن کیٛاہ؟ جنگ۔ اگر ژےٚ أمِس چھُے کرُن، ژےٚ کوٚرُتھ ایٹم بم أمِس ختم، ژےٚ پٔتمہِ ؤریہِ ووٚنُتھ جوٗنس منٛز، مےٚ مۄکلو أمِس ایٹم بم، یہِ بناوُن اوس۔ ژٕ وَن تہٕ از کیٛاہ درٛاو سون؟ از دوٚپُتھ، از کرٕ بہٕ رِجیٖم چینج، از بدلاو بہٕ اَتہِ حکوٗمت۔ تِکیٛازِ سُے کوٚرتھن وۄنۍ ژےٚ 86 دۄہس وُزارت، 60 نفر ہٮ۪تھ سۭتۍ، تٔمِس کٔرتھن خاندارِنۍ تہِ، نیٚچوٗ تہِ، نۄش تہِ، نۄشہِ ہُنٛد بچہِ تہِ، تِمے مۄکلٲے ژےٚ سٲری تہٕ وۄنۍ کیٛاہ چھُے؟ وۄنۍ کیٛاہ چھُے؟ وۄنۍ چھُے أمِس کران ژٕ بیٚیہِ۔ یہِ چھُ، تُہۍ وٕچھِو، اَوَے ووٚن مےٚ یہِ، اگر یورٕ آسہِ نا یزیٖد سُنٛد فوج لَچہِ بوٚد تہِ، تٔمِس چھُنہٕ بے ایٖمٲنی سُنٛد طاقت کُنہِ جایہِ۔ یہِ تھٲیزیو میٲنۍ کَتھ یاد۔ اَسہِ گوٚو پننِس ییٚتہِ بے ایٖمانو کٕنۍ أسۍ ییٚتہِ۔ بے ایٖمانو، بے ایٖمانو کوٚر سودا۔ مولوی تہِ چھُ بے ایٖمان۔ ڈنکے کی چوٹ میں کہتا ہوں، مولوی لوگ بے ایمان ہے۔ انہوں نے ایران سے پیسے کھائے، انہوں نے عرب سے پیسے کھائے اور کھا رہے ہیں، مختلف ممالک سے پیسے کھائے اور کھا رہے ہیں۔ مگر کتھ چھنہٕ بوڑان کرنس۔ کمہِ موٗجوٗب؟ انسانیت ما بچہِ۔ اللہ، یہ ایران ہے، أمۍ دیُت ثٲبت کٔرِتھ، حسینی چھا أسۍ؟ علی سٕنٛدۍ وٲرِث چھا أسۍ؟ کِنہٕ 56 مُلک چھِ تِم، یِم پننٮ۪ن تتھ یہِ حظ یہِ جاہ و جمالس چھِ رٲچھ کران؟ پُتِنس چھِنہٕ کران کِہیٖنۍ تہِ، أمِس چھِنہٕ ونان کِہیٖنۍ تہِ ٹرمپس۔ بدمعاشس چھِنہٕ کِہیٖنۍ ونان۔ تۄہہِ وٕچھوٕ پٔتمہِ لٹہِ قطرن تہٕ سعودی عربن کِتھ پٲٹھۍ ترٛایہِ کورِ تِم ٹوٚپ یِتھ پٲٹھۍ آسان ترٛاونہٕ تٔمِس، پروٹوکال کوٚرہس تتھ پٮ۪ٹھ، رایٹ کارپیٹس پٮ۪ٹھ۔ سُہ مانو نا أسۍ، بہٕ مانہٕ نا عرب پنُن آیڈل؟ نیبر۔ تتہِ چھِ عظمت محض، تتہِ چھُ خانہ کعبہ بیٚیہِ مدینہ طیبہ۔ دجال واتہِ توٚت تہِ۔ امام مہدی کرِ تتِچ حکومت ختم، عربٕچ۔ ادٕ گژھِ سٲرسٕے پٮ۪ٹھ قٲبض، میانیو دوستو بزرگو۔ لہذا اللہ تعالیٰ بوٗزِن، تِمن کٔرِن قدمن مدد۔ یا اللہ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ اصلُک ہدایت، بیٚیہِ دِیِن رُت سمجھنُک توفیق، رٕتِس پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ ٲخرس پٮ۪ٹھ چھم گُزٲرِش، تۄہہِ چھُو پتہ زکوٰۃ صدقات، یہِ کٔڑۍزیو، تۄہہِ چھُو پتہ ادارٕ چھُ ییٚتٮ۪ن، بچہِ 30-35 چھِ اَسہِ ییٚتٮ۪ن پران، پنُن زکوٰۃ صدقات، تۄہہِ ما آسہِ رٔسیٖد تہِ ووتمُت، سُہ گژھِ یہِ حظ یہِ توٚتَن سوزُن۔ اللہ تعالیٰ کٔرِن تُہنٛدِس دیٖنس ایٖمانس یٲری۔ یہِ چھُ پونٛسہٕ اَتہِ أنٛدرٕ دَپان، نہ، مہ خرچاو، کھٮ۪کھا۔ اللہ، مگر قرآن چھُ واضح، یوم یحمیٰ علیہا فی نار جہنم فتکویٰ بہا جنوبہم و ظہورہم و جنوبہم و ظہورہم لانفسکم فذوقوا ما کنتم تکسبون۔ تقصرون۔ اے زکوٰۃ نہ دِنہٕ والیو، اے خیرات نہ کرن والیو، اے صدقہٕ نہ دِنہٕ والیو، ؤلِو، از لاگہو بہٕ یِم رۄپیہِ تۄہہِ ڈٮ۪کس، تٔژرٲیِتھ جہنم کہِ نارٕ، قرآن ونان چھُ۔ وۄنۍ لاگہو لڑکانٮ۪ن، بیٚیہِ لاگہو پٔتۍ کِنۍ کمرس۔ پتہٕ ییٚلہِ وۄتھوٕ نا دٔچھِنۍ، دپو مزے چھُ اتھ خزانس۔ وَن، یہِ اوسُے بے زکوٰۃ مال۔ بے زکوٰۃ مال۔ لہذا مالس کٔرۍزیو زکوٰۃ، مالس کٔرۍزیو زکوٰۃ، صدقات خیرات دارالعلومس پٮ۪ٹھ واتنٲیزیو۔ بیٚیہِ چھِ أسۍ آمٕتۍ نیٚبرٕ کنہِ چھِ کینٛہہ، مےٚ وَنیٛاو أمِس بُزرگس، ژٕ بِہہِ نیٚبرٕ کنہِ، مگر یہِ بیوٗٹھ کیٛازِ یِمن چھُ منہٕ مٲنی۔ یہِ بیوٗٹھ أنٛدرٕ کنہِ۔ ییٚلہِ أسۍ پنُن مدرسہٕ خٲطرٕ سوٚمبراو، وٕنکٮ۪ن کتٮ۪ن؟ کتٮ۪ن سوٚمبراو؟ بیٛاکھ کیٛازِ بیٚہہِ ییٚتٮ۪ن؟ میں آپ سے کہہ رہا ہوں۔ یہ دیوبندیت سے بلانگ کرتا ہے۔ کس سے؟ میں ایک انفارمیشن سب کو دینا چاہتا ہوں۔ یہ کس سے بلانگ کرتا ہے؟ فکرِ دیوبندیت سے۔ ان سے میری بات ہوئی، میں نے کہا اپنے لوگوں سے کہہ دینا، مگر امہِ برونٛٹھ ونو، أمِس کٔرۍزیو مدد۔ سُہ راجوری سے آیا ہے۔ کہاں سے؟ راجوری۔ بیٛاکھ تہِ چھُ درسگاہ وول نیٚبرٕ کنہِ، سُہ چھُ سرینگرٕ پٮ۪ٹھ آمُت۔ وہ بھی اسی مکتب ہے فکریہ سے۔ مگر أمِس کٔرۍزیو، کیٛاہ کٔرِوس؟ ووٚنَے مےٚ۔ أسۍ گٔے تِم سُنی، یِم دَپان چھِ میٛانہِ یوت تنظیٖمَس دِ۔ اہلِ حدیث چھُنہٕ دِوان پننہِ مٔشیٖد منٛز سُنیَس اَژنَے۔ دیوبند چھُ دَپان اَتھ لَگی نہٕ، یِم گٔے مُشرِک۔ تۄہہِ چھا فِکرِ تران؟ تی چھُ اَسہِ فِکرِ وٕنکٮ۪ن ایرانَس منٛز تران۔ لہذا میں سب مولویوں کو کہنا چاہتا ہوں، آپ کی پکڑ ضرور ہوگی۔ آپ نے اس دین کو، قرآن نے کہا ہے، تۄہہِ کٔرٕو فرقہٕ بٲزی منٛز یہِ ٹولہ بازی میں آپ نے یہ بٹور دیا ہے یزید کی طرز عمل سے۔ لہذا سب کو میں کہنا چاہتا ہوں، تنظیم کو بالا تر، فکریت، دیوبند، بریلویت، اہل حدیثیت، جماعت اسلامیت، what ever, اس کو بالائے طاق رکھ کر جہاں پہ کوئی مدرسہ والا ہو، مسجد والا ہو، سائل ہو، اس کو مدد کرو۔ یہی موقع ہے، مدد کرو۔ ہمیں کیا پتا ہے کس کو میں نے دیا 10 روپیہ، اللہ تعالیٰ قبول فرمائے گا۔ اور بیٚیہِ چھُ نیٚبرٕ کنہِ اکھ بٮ۪مار، تٔمۍ سُنٛد تھٲیزیو خاص خیال، أمِس چھُ شاید کِڈنی ہٕنٛز پرابلم، أمِس تہِ دیٖزیو دٮ۪و، اللہ تعالیٰ سانٮ۪ن تکلیٖفن تہِ کرِ شفا، سانٮ۪ن بٮ۪مارٮ۪ن تہِ کر شفا۔ پروردگارا، أسۍ چھِ نابکار، سانٮ۪ن بٮ۪مارٮ۪ن شفا۔ أسۍ چھِ علیل، سانٮ۪ن علالتن شفا۔ أسۍ چھِ ذلیل، سانٮ۪ن ذلالتن کر رہا۔ أسۍ چھِ بے روزگار، اَسہِ کر روزگار عطا۔ أسۍ چھِ ناب